السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بسم اللہ الرحمن الرحیم۔ پتہ کن وچان اس زن یہ دینس اندر استقامت چھ، یعنی دینس پہ روزن ڈٹھ، ات من اکھ اہم سبب سُہ گوٚو علم، یعنی دینُک علم یُس زن چھُ یہِ چھُ اہم۔ اگر اللہ تعالیٰ کٲنٛسہِ دینُک علم دی، اسلامُک یہِ فہم دی، تہٕ یہِ لگہِ أمِس واریاہ ضوٚرتھ، اتھ یہِ ہیٚکہِ أمِس سبب بٔنِتھ اتھ کہِ یہِ روزِ استقامتس پٮ۪ٹھ۔ تہٕ علمہٕ وٲلۍ لُکھ چھِ تِم لُکھ آسان یِمن زن معرفت آسان چھِ، یعنی پہچان آسان چھِ۔ أسۍ چھِ وٕچھان بُخارِس اندر چھُ 3330 نمبر حدیث، اتھ منٛز وٕچھان چھِ أسۍ یہِ چھِ انسن، یہِ چھِ انس رضی اللہ عنہ روایت کران، قال دپان بلغ عبداللہ ابن السلام رضی اللہ عنہ، دپان عبداللہ ابن السلام رضی اللہ عنہ، چوٗنٛکہِ سُہ عبداللہ ابن السلام رضی اللہ عنہ اوس، یہِ اوس یہوٗدن اندر اکھ بوٚڑ بارٕ عالم یِوان ماننہٕ۔ عبداللہ ابن السلام رضی اللہ عنہ یُس زن چھُ، یہِ اوس یہوٗدن اندر یِوان واریاہ بوٚڑ عالم ماننہٕ، چوٗنٛکہِ ییٚتٮ۪ن تی أمۍ سٕے متعلق دَپان أمِس تُہۍ نَسا وٲژ کَتھ کُس مقدم رسول اللہ صلی اللہ علیہ وسلم المدیٖنہ، أمِس نِش وٲژ خبر کہِ رسول اللہ صلی اللہ علیہ وسلم مدیٖنہ یِنٕچ۔ تہِ گوٚو مُراد ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلم ہجرت کٔر مکہ پٮ۪ٹھ مدیٖنہ، تہٕ مدیٖنہ ییٚلہِ وٲتۍ، مدیٖنہ یِنٕچ خبر لٔج پتہ عبداللہ ابن السلام رضی اللہ عنہ ہس، یُس زن یہوٗدن ہُنٛد بوٚڑ بار عالم اوس۔ فأتاہ، پس یہِ آو رسول اللہ صلی اللہ علیہ وسلم نِش، چوٗنٛکہِ یہِ اوس علم وول شخص، أمِس اوس توراتُک علم، یہِ آو فوراً رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ أمۍ بوٗز کہِ رسول اللہ علیہ وسلم چھُ آمُت مدیٖنہ، تہٕ یہِ آو فقال، پس کوٚرُن عرض، دوٚپُن اِنی سا اِلُکا اَن سلاسِن، أمۍ ووٚن رسول اللہ صلی اللہ علیہ وسلمس، دوٚپنَس بے شک بہٕ چھُسو تۄہہِ پِرٛژھن وول سوال ترٛٮ۪ن چیٖزن متعلق، یعنی عبداللہ ابن السلام علیہ تُہۍ چھِ وَنان رسول اللہ، بہٕ پِرٛژھے ترٛےٚ سوال، لا یعلمہن الا نبی یُن، تِمن ترٛٮ۪ن سوالن چھُنہٕ زانان سِوایہِ نبی، یعنی نبی ہیوٚت ہیٚکہِ تِمن سوالن جواب دِتھ، چوٗنٛکہِ یوٗت اوس أمِس یعنی عبوٗر علمَس پٮ۪ٹھ عبداللہ ابن السلام رضی اللہ عنہ، أمِس ٲس پَتہ کہِ یِم ترٛےٚ چیٖز سوال بہٕ رسولَس منٛز پِرٛژھٕ، یہِ ہیٚکہِ اَکھ پیغمبر نبی یوت اَتھ جواب دِتھ، بیٚیہِ ہیٚکہِ نہٕ کانٛہہ دِتھ۔ اور اَمہِ پَتہٕ کیٛاہ پِرٛژھُن سوال؟ ترٛےٚ سوال، اَوَّلُ اَشراتِ السَّاعَہ، قیامتٕچ گۄڈنِچ علامتہٕ منٛز کیٛاہ آسہِ گۄڈنِچ علامت، حالانکہِ یہِ چھِ یعنی بٔڑ بارٕ علامت پِرٛژھان یِم زَن قُربِ قیامتہِ وقتہٕ آسہِ، حالانکہِ نَتہٕ چھِ اَمہِ برونٛٹھ تہِ کینٛہہ علامات یِم زَن گژھن، مگر أمۍ ووٚن دوٚپنَس گۄڈنِچ یُس زَن قیامتٕچ علامتو منٛز گۄڈنِچ علامت آسہِ سُہ کیٛاہ آسہِ، گوٚو اَکھ سوال۔ وما اَوَّلُ طعامٍ یَأْكُلُهُ أَهْلُ الجَنَّہ، بیٚیہِ گۄڈنیُک غذا کیٛاہ آسہِ یُس جنتی کھٮ۪ن، یعنی ییٚمہِ ساتہٕ جنتَس منٛز جنتی گژھن گۄڈنیُک کیٛاہ کھٮ۪ن تِم غذا، پِرٛژھ أمِس دوٚیِم سوال۔ ترٛیٚیِم پِرٛژھُن وَمِن اَیہِ شَیئٍ یَنزِ الولدُ الٰى أبیٖہِ، کَمہِ چیٖزٕ کِنۍ چھُ بَچہِ نیران پنٛنِس مٲلِس ہیوٗ، مُراد گوٚو یہِ چھِ رَلان پنٛنِس کَس مٲلِس سۭتۍ۔ وَمِن اَیہِ شَیئٍ یَنزِ الٰى أخوالِہِ، یہِ کَمہِ سۭتۍ چھُ نیران پنٛنٮ۪ن ماتامالکٮ۪ن ہیوٗ، مُراد گوٚو یہِ کِتھ پٲٹھۍ چھُ نیران ماجہِ ہیوٗ چھُ أمِس آسان اوسا۔ أمۍ سُنٛد غرض چھُ یہِ سوال پِرٛژھُن کہِ یہِ کِتھ پٲٹھۍ چھِ دٔلیٖل کہِ یہِ کَر چھُ کہِ یہِ بَچہِ چھُ مٲلِس سۭتۍ رَلان، یہِ کَر چھُ کہِ یہِ چھُ رَلان کَتھ سۭتۍ، ماجہِ سۭتۍ۔ پِرٛژھ أمۍ ترٛےٚ سوال، اَکھ سوال پِرٛژھ أمۍ گۄڈنیُک یہِ کہِ قیامتٕکیو علاماتو منٛز اَکھ علامت گۄڈنِچ علامت، دوٚیِم پِرٛژھُن یہِ جنتی لوٗکھ یِم آسَن تِم کیٛاہ کھٮ۪ن گۄڈنیُک غذا، ترٛیٚیِم پِرٛژھ أمۍ کہِ بَچہِ کیٛازِ چھُ نیران کَس ہیوٗ، مٲلِس یا ماجہِ ہیوٗ۔ فقال رسول اللہ صلی اللہ علیہ وسلم، دَپان پَس رسول اللہ صلی اللہ علیہ وسلم فرمو أمِس، دوٚپنَس خبرانی بِہِن نہ آنِفا جبریٖلہٕ
دوٚپنَس خبر دِژ مےٚ یِمَن ترٛنوٕنی سوال جوابٕچ وٕنۍ وٕنۍ جبریٖل امیٖن علیہ السلام. یعنی اَتہِ چھِ تَران فِکرِ کہِ اللہ تعالیٰ ہَن اوس گۄڈنٮ۪تھٕے اِنتِظام کوٚرمُت اَمیُک کہِ عبداللہ ابن سلام رضی اللہ عنہ یہِ پِرٛژھ سوال, مگر یِمَن سوالَن ترٛنوٕنی سوالَن ہُنٛد جواب چھِ أمِس گۄڈَے یِوان رسوٗلَس منٛز وَننہٕ, یِوان چھِ جبریٖل امیٖن علیہ السلام. اَتہِ چھِ تَران فِکرِ عبداللہ ابن سلام رضی اللہ عنہ کوتاہ مُخلِص شخص چھُ اوسمُت کہِ اللہ تعالیٰ چھِ ہیٚرے کَران أمۍ سٕنٛدۍ ایٖمانُک اِنتِظام. وٕنہِ ما چھِ یہِ أمۍ ما چھِ وٕنہِ ایٖمان اوٚنمُت رسوٗلَس منٛز پٮ۪ٹھ, وٕنہِ چھِ یہِ اہلہِ حقَن منٛز چھُ یہِ تورات زانان, اہلُ کِتابو منٛز چھِ صحیح اَکھ عالِم چھِ یہِ, مگر وٕنہِ چھِنہٕ أمِس یقیٖز کینٛہہ کہِ أمۍ آسہِ ہے اِسلام کوٚرمُت کیٛاہ قبوٗل. تُہۍ وٕچھِو اِنتِظام کیٛاہ چھِ کہِ جبریٖل امیٖن علیہ السلامَن چھِ وٕنۍ وٕنۍ, یعنی ییٚمہِ ساتہٕ أمِس سوال پرُژھ تَمہِ برونٛٹھٕے گۄڈٕ جواب دیُتمُت کٔمِس, رسوٗلَس منٛز یِمَن ترٛٮ۪ن سوالَن. تی ووٚننَس رسوٗلَس منٛز, دوٚپنَس مےٚ دِژ خبر وٕنۍ وٕنۍ یِمَن ہٕنٛز کٔمۍ, جبریٖل امیٖن علیہ السلام. کال دَپان فقال عبداللہ, دَپان عبداللہ ابن سلام رضی اللہ عنہ کیٛاہ ووٚن, دوٚپنَس ذاکا عدو الیہودی من الملائکہ, یُس جبریٖل امیٖن علیہ السلام چھِ یہِ ہسا چھِ ملکو منٛز دُشمن یہوٗدَن ہُنٛد. تہِ گوٚو مُراد کہِ یہوٗد ٲسۍ سَمجان جبریٖل امیٖن علیہ السلامَس کیٛاہ دُشمن, یِم ٲسۍ سَمجان جبریٖل امیٖن علیہ السلامَس ملکَس کیٛاہ ٲسۍ سَمجان یہِ دُشمن. تَتھ کیٛاہ وجہ چھِ کہِ جبریٖل امیٖن علیہ السلامَس چھِ یِم دُشمن سَمجان, تَتھ ہٮ۪کہِ واریاہ وجوٗہات ٲسِتھ. تہِ گوٚو مُراد کہِ جبریٖل امیٖن علیہ السلام وقتاً فوقتاً یِم ملک یِم چھِ یِوان عذاب ہٮ۪تھ تہِ قومَن, باقٕے چیٖز کینٛہہ نَتہٕ کینٛہہ ٲس یِمَن عداوت کٔمِس سۭتۍ, جبریٖل امیٖن علیہ السلام یہوٗد. یہِ چھِ تی وَنان, یہِ چھُنہٕ وَنان بہٕ چھُس وَنان کہِ جبریٖل یعنی یہِ آسہِ ہے وَنان عبداللہ ابن سلام رضی اللہ عنہ ہے بہٕ چھُس وَنان یہِ چھُ نہ وۄنۍ یہوٗدو مُطٲبِق, یعنی تِم چھِ سَمجان أمِس کیٛاہ دُشمن. فقال رسول اللہ صلی اللہ علیہ وسلم, دَپان رسول اللہ صلی اللہ علیہ وسلم فرموس اما اول اشراط الساعة, دوٚپنَس یوٚتُے تعلُق چھِ قیامتہٕ کیو علامتو منٛز گۄڈنِچ علامت یُس چھِ, مُراد چھِ اَکھ بٔڑ بار علامت. دوٚپنَس فنارُن, پَس نار اَکھ ہَسا گژھِ ظٲہِر, دوٚپنَس نار اَکھ گژھِ ظٲہِر, تحشُرُن ناسا مِن المشرِقِ الی المغرب, یہِ کَرِ جمع لُکَن مشرِق پٮ۪ٹھ مغربَس کُن, یعنی یوٗت نار آسہِ زَبردست, مشرِق پٮ۪ٹھ اَنہِ یہِ جمع کَران لُکَن کوٚت مغربَس کُن. اَتہِ چھِ وٕچھُن کہِ ییٚمہِ ساتہٕ رسول اللہ فرماوان چھِ مشرق پٮ۪ٹھ مغربَس کُن اَنہِ لُکَن, یہِ چھِ آسان مُراد مدیٖنہُک مشرق پٮ۪ٹھ مغرب. کیٛاہ چھُ آسان مُراد؟ مدیٖنہُک مشرق, مدیٖنہُک مغرب. ییٚلہِ مدیٖنُک مشرق وٕچھان چھِ, یہِ گوٚو یِہوٚے عراق وِراق یِم علاقہٕ گٔے یِم, اَتہِ پٮ۪ٹھ اَنہِ لُکَن سَمیٹان سَمیٹان یَپٲرۍ مغرب کُن, یعنی شام باقٕے اُکُن اُکُن اَنہِ وَٹان وَٹان. کُنہِ جایہِ چھِ حدیٖثَس منٛز آمُت یہِ نیرِ بۄن اَدنہٕ پٮ۪ٹھ, یعنی حضرت یہِ نیرِ اَمہِ جنوٗب کِنۍ تَلہٕ جزیٖرِ عربَس, مگر بہرحال یہِ بوٚڑ بار نار یُس آسہِ فرموُک, یہِ کَرِ لُکَن جمع کَتہِ پٮ۪ٹھٕ؟ مشرق پٮ۪ٹھٕ مغربَس دۄہَس. یہِ آسہِ گۄڈنِچ علامت کَمِچ؟ قیامتٕچ, یعنی بٔڑ بار علامتو منٛز. دیُتنَس اَتھ جواب. دوٚیِم ووٚننَس وَ اما اول تعامن یاقلہُ اہل الجنہ, بیٚیہِ یوٚتُے تعلُق چھُ گۄڈنیُک کھٮ۪ن یُس زَن جنتی لُکھ کھٮ۪ن, سُہ ہسا چھُ فضیادتُ کبِد ہوٗت, یُس گاڈ آسان چھِ أمۍ سُنٛد یُس جِگر آسان چھُ دِل, اَتھ چھِ آسان خاص اکھ حِصہٕ ہیوٗ اَندَس کُن, تَتھ چھِ وَنان زیادہ. دوٚپنَس یِہوٚے ہسا آسہِ بٔڑ گاڈ, یعنی ہوٗت یۄس وَنان چھِ أمۍ سٕنٛدِ یُس دِل آسہِ اَمیُک یہِ زیادہ, یِہوٚے حِصہٕ ہسا آسہِ وۄنۍ گۄڈنیُک کھٮ۪ن. اَمہِ پَتہٕ ووٚننَس وَ اَمَس شَبَہُ فِل وَلَد, دوٚپنَس یوٚتُے یہِ ہِشر آسان چھِ بَچَس, یعنی یہِ چھِ پنٛنِس مٲلِس سۭتۍ رَلان یا رَلان چھِ پنٛنہِ ماجہِ سۭتۍ, دوٚپنَس فَیِن رجُلا اِزا گشی المرا, دوٚپنَس پَس مَرٕد ییٚمہِ ساتہٕ زَن یعنی قریٖب گژھِ وَلہِ یہِ خانٛدارنہِ, مُراد چھِ یہِ گژھِ أمِس نِش, پَس سبقہا ماؤہُ, پَس اگر سبقت نی أمِس زَنہِ ہُمۍ سٕنٛدۍ آبَن, مُراد چھِ أمۍ سُنٛد یُس یہِ مادٕ چھِ اگر تٔمۍ سبقت نی, کان شبہُ لہ, آسان چھِ تیٚلہِ یہِ ہِشر أمِس مٲلِس سۭتۍ, یعنی مٲلۍ سُنٛد ما آب گوٚو غٲلِب. وَ اِزا سبقہ ماؤہا, ییٚمہِ ساتہٕ زَنہٕ أمِس زَنہِ ہُنٛد خانٛدارنہِ ہُنٛد کیٛاہ یُس یہِ آب چھُ یہِ نی سبقت, کان شبہُ لہا, دَپان تیٚلہِ ہسا آسہِ ہِشر أمِس کٔمِس سۭتۍ؟ ماجہِ سۭتۍ. ووٚننَس سُہ ترٛنوٕنی سوالَن جواب, حالانکہِ أسۍ چھِ سَمجھان یہِ وٕنکیٚنَس ساینَس کہِ طور پوٗرٕ طٔریٖقَس منٛز کہِ یُس زَن آسان چھِ أمِس یہِ مَردٕ سُنٛد ما آب غٲلِب گژھُن کیٛاہ گوٚو, ماجہِ ہُنٛد آب أمِس غٲلِب آسُن کیٛاہ گوٚو أمِس چھِ نیران أمۍ سٕے ہیوٗ پَتہٕ ہِشر. ییٚلہِ ترٛٮ۪ن سوالَن ہُنٛد جواب بوٗز عبداللہ ابن سلام رضی اللہ عنہَن, کال دَپان أمۍ کیٛاہ ووٚن عبداللہ ابن سلام رضی اللہ عنہَن, دوٚپُن اشہدُ انَّکَ رسول اللہ,
بہٕ چھُس گوٲہی دِوان کہِ ژٕ چھُکھ اللہ تعالیٰ سُنٛد رسول صلی اللہ علیہ وسلم. اَتہِ چھِ تَران فِکرِ کہِ علمَس کۭژاہ فضیٖلت چھِ کہِ علم اللہ تعالیٰ ہَن اوس أمِس علم دیُتمُت, علمہٕ سۭتۍ پہچوٗن أمۍ حق ہورٕ. أمِس ٲس پَتہ یِمن ترٛٮ۪ن سوالَن, یِم پِرٛژھ بہٕ أمِس ترٛےٚ سوال, یِمن ترٛٮ۪ن سوالَن ہیٚکہِ بَس پیغمبرٕے اَکھ جواب دِتھ. ییٚلہِ جواب دیُت أمۍ, أمۍ سَمٕجھ پانَے کہِ یہِ چھُ تیٚلہِ کیٛاہ, یہِ چھُ تیٚلہِ پیغمبر. گوٚو أمۍ دِژ اَتی گوٲہی. تَوَے چھِ ہر وقتَس منٛز علمہٕ وٲلۍ حق آسان پہچان. اَمہِ کھۄتہٕ ؤتھۍتَن علماے سوٗ, یعنی بُرٕ عٲلِم یِم زَن چھِ, یِم زَن نفس پَرستہٕ عٲلِم چھِ, شِکم پَرستہٕ عٲلِم چھِ, یِم زَن لُکَن شِرکَس کُن بُلاوَن, یِم بِدعتَن کُن بُلاوَن, اَمہِ کھۄتہٕ کٔرۍتَن. مگر علمہٕ والٮ۪ن چھِ صاف یِوان اَتھِ یِم چھِ گُمراہ لوٗکھ, کیٛازِکہِ تِمَن نِش چھُ علم آسان قرآنہٕ سُنتُک, تِم چھِ پہچانان آسان حق کیٛاہ چھِ. مگر یہِ چھِ بٔڑ بار خوٗبی کہِ فِتنہٕ چھُ ژۄپٲرۍ, نقلی مال چھُ کٕننہٕ یِوان ژۄپٲرۍ, مگر أمِس شخصَس چھُ اَصلی مال پَتہ کیٛاہ چھُ. یہِ چھُنہ بٔڑ بار خوٗبی, کیٛازِکہِ اَمہِ سۭتۍ چھِ نَتہٕ علم نہ آسنہٕ سببہٕ چھِ اَکثر لوٗکَن دھوکہٕ لَگان. یِم چھِ غلطَس سَمجان صحیح اور صحیحَس سَمجان کیٛاہ غلط. مگر علمَس چھِ یہِ خوٗبی, یِمَن بِلکُل علم آسہِ قرآن سُنتُک صحیح علم آسہِ, تِم چھِ ہٮ۪کان پہچٲنِتھ آرام سان, بَلے تِم سُہ صحیح علم لُکَن ہٮ۪کنا ؤنِتھ یا نہٕ ہٮ۪کنا ؤنِتھ, مگر پانَس چھِ تِمَن پَتہ آسان. لُکَن کیٛاہ آسہِ ہٮ۪کنا ؤنِتھ یا نہٕ ہٮ۪کنا ؤنِتھ, باجے چھِ اگر لُکَن پٔز کَتھ وَنو یِم وۄتھنَے اورَے تَبَر ہٮ۪تھ, فٲیدٕ آسان یِمنٕے, مگر وۄتھنَے اورٕ تَبَر یِمَے ہٮ۪تھ. چھِنہ اَکثر ییٚلہِ جاہِل جہالت لُکَن کھَسان چھِ, یِمَن ییٚلہِ صحیح کَتھ وَنو یِم کیٛاہ چھِ کَران, یِم چھِ اَتھ بَجاے یی کہِ دَپہَن ہے چلو وَنُن, نہ یِم چھُ بٔلکہِ دُشمٔنی تہٕ عداوتھٕے اَتھ کَران اورٕ. حالانٛکہِ نَفع چھُ آسان یِمنٕے لُکَن, مگر وُزَن دِتُکھ نہٕ أمِس وَنُن, مگر پنٛنہِ جایہِ چھِ أمِس پَتہ حق کیٛاہ چھُ. اور دِلَس پٮ۪ٹھ ہٮ۪کَن نہٕ لوٗکھ مُسلط گٔژھِتھ کٲنٛسہِ. مطلب اَکھ شخص چھِ قرآن کہِ رو تَران فِکرِ, اَکھ شخص چھِ مُمکِن سُہ یی یوٗت مجبوٗر کَرنہٕ, یوٗت مجبوٗر کَرنہٕ کہِ تَس وَنَن ژٕ ژٕ وَن سا بہٕ چھُس کٲفِر. کَتھ حَدَس تُہۍ ہیٚکہِ مجبوٗر کانٛہہ یی کَرنہٕ, مگر اللہ تعالیٰ ہَن ووٚن اگر أمۍ سُنٛد یُس یہِ مجبوٗر آو کَرنہٕ ژٕ وَن بہٕ ہَسا چھُس کٲفِر, اگر ہَسا أمۍ سُنٛد دِل مُطمعین اوس ایٖمانَس پٮ۪ٹھ, اللہ تعالیٰ وَنان أمۍ سُنٛد یہِ کُفُر چھُنہٕ کُفُر کینٛہہ. أمۍ سُنٛد یہِ کُفُر وَنُن کہِ بہٕ چھُس کٲفِر یہِ چھُنہٕ چَلہِ نہٕ کینٛہہ, کیٛازِ أمۍ سُنٛد دِل چھُ مُطمعین کَتھ پٮ۪ٹھ, ایٖمانَس پٮ۪ٹھ. گوٚو یہِ چھُ مجبوٗر یِوان کَرنہٕ ژٕ وَن یہِ, گوٚو اللہ تعالیٰ چھُنہٕ أمِس کٲفِر گُزران کینٛہہ, کیٛازِ یہِ چھُ نہٕ کٲفِر, أمِس چھُ ایٖمان. مگر یہِ وَننووُکھ مجبوٗرَن کہِ بہٕ چھُس کٲفِر, اَتہِ تَران فِکرِ کہِ دِلَس پٮ۪ٹھ ہیٚکہِ نہٕ کانٛہہ تسلط کٔرِتھ, دِلَس پٮ۪ٹھ ہیٚکہِ نہٕ کانٛہہ تسلط کٔرِتھ کینٛہہ. مثلاً اَکھ شخص چھِ, أمِس یی کانٛہہ ظٲلِمات دَپٮ۪س بہٕ دِمَے نٮ۪ماز پَرنہٕ ٹوٹلی کِہیٖنۍ دِمَے نہٕ پَرُن, نہ دِمَے گَرِ پَرُن, نہٕ دِمَے پَرِ پَرُن, مگر یہِ چھُ مُمکِن یہِ پَرِ أمۍسٕے ظٲلِمَس برونٛہہ کَنہِ نٮ۪ماز, ظٲلِمَس آسہِ نہٕ پَتہٕے أمۍ پٔر نٮ۪ماز چھا, کیٛازِ یہِ پَرِ پانسٕے سۭتۍ, ییٚلہِ نہٕ دیُتنَسٕے کَرنہٕ کینٛہہ, یہِ زَن دَپہِ أمِس بہٕ دِمَے نہٕ وضوٗ تہِ کَرنہٕ کِہیٖنۍ, مَدٕ گٔژھۍ تَن وضوٗ کینٛہہ, یہِ پَرِ توپَتھ تہِ نٮ۪ماز دِلہٕ مٔنٛزۍ, ہُمِس آسہِ نہٕ ہُمہِ پَتہٕے یہِ, مگر أمۍ آسہِ نِمٕژ کیٛاہ پٔرِتھ, کیٛازِکہِ دِلَس پٮ۪ٹھ ہیٚکہِ نہٕ کانٛہہ تسلط کٔرِتھ, اَمہِ کھۄتہٕ ٲسۍتَن کانٛہہ, دِلَن ہُنٛد مٲلِک چھُ بَس اللہ تعالیٰ. گوٚو وَنُن چھُ غرض یہِ چیٖز کہِ اَتٮ۪ن وٕچھان چھِ کہِ علمہٕ وٲلۍ لُکھ چھِ آسان زانان حق کیٛاہ چھِ, دٔچھِنۍ کھووٕرۍ ٲسۍتَن گڑبڑ کوتاہ تہِ گژھان, ہُہ ساتھ یہِ ساتھ ہُہ آسہِ دَپان یہِ گوٚو یہِ گوٚو, نہ اَمہِ کھۄتہٕ تہِ ٲسۍتَن, مگر بہرحال چھِ أمِس علمہٕ وٲلِس پَتہ آسان کیٛاہ دٔلیٖل چھِ. تُہۍ وٕچھِو عبداللہ ابن سلام رضی اللہ عنہ, أمِس چھِ اللہ تعالیٰ اَمہِ علمہٕ ذٔریعہٕ کَران رہنمٲیی, یُس صحیح علم أمِس آمُت چھِ دِنہٕ. أمۍ دِژ گوٲہی فوراً, ییٚلہِ أمۍ ترٛےٚ سوال پرُژھ, أمۍ دِژ فوراً گوٲہی کہِ بے شک بہٕ چھُس دِوان گوٲہی, بے شک چھُو تُہۍ یا رسول اللہ سُنٛد کیٛاہ اللہ تعالیٰ سُنٛد رسول. سُہ مقال وٕچھ تَمہِ پَتہٕ کیٛاہ چھُ, چوٗنٛکہِ چھُ عالِم, عالِم آسنہٕ پَتہٕ چھِ یہِ یَژھان کہِ رسول اللہ صلی اللہ علیہ وسلمَس دِمہٕ بہٕ تجرُبہٕ کہِ یِم یہوٗد کَم بَلایہِ چھِ, کیٛازِ یہِ اوس نہ پانہٕ یِمَن منٛز عالِم, یہِ اوس یہوٗدَن منٛز بٔڑ بار عالِم, أمِس اوس یہوٗدَن ہُنٛد تجرُبہٕ یِم کَم بَلایہِ چھِ. چوٗنٛکہِ رسول اللہ سُنٛد چھُ نوٚوُے نوٚوُے آمُت مدیٖنہ ہِجرت کٔرِتھ مکہ پٮ۪ٹھ, چوٗنٛکہِ عالِم چھِ ہمیشہِ وٕچھان پنٛنہِ جایہِ کُس کَتھ چھُ ضروٗرت, اَتٮ۪ن چھِ یَژھان یہِ رسول اللہ سُنٛد تجرُبہٕ وَنُن, کیٛازِ تجرُبٕچ کَتھ چھِ, تجرُبٕچ کَتھ, دَپان یہِ چھِ تجرُبہٕ یَژھان وَنُن. سُہ مقال تَمہِ پَتہٕ کوٚرُن عرض, یا رسول اللہ صلی اللہ علیہ وسلم, اِنَّ الیہود قومٌ بُہتٌ, دوٚپنَس بے شک یِم یہوٗد چھِ یِم چھِ بۄہتان لگاوَن وول قوم, یعنی یِمَن اَصٕل حقیٖقت چھِ نہٕ یِم وَننہٕ خٲطرٕ تیار, یِم چھِ بۄہتان لگاوَن وٲلۍ قوم. دوٚپنَس سۭتی اِن علیمو بہِ اِسلامی قبلہ اَن تَس علاہُم بہاتوٗنی اِندَک, اگر زَن یِمَن پَتہ لٔگی میون اِسلام اَننُک, یہِ چھِ کیٛاہ چھِ وَنان, دَپان چھِ عبداللہ ابن سلام رضی اللہ عنہ دَپان اگر یِمَن پَتہ لٔگی یہوٗدَن
میون اسلام اننُک کہِ عبداللہ ابن سلام رضی اللہ عنہ بنیو کیاہ مسلمان اگر یِمن یہِ پتہ لٔگۍ قبل ان تسألہم اگر زن امہِ برونٛٹھ کہِ تُہۍ پرٛژھو یِمن یہوٗدن کیٚنٛہہ تہٕ مگر امہِ برونٛٹھ کہِ یعنی اگر یِمن پتہ لوٚگ امہِ برونٛٹھٕے کہِ ییٚمہِ آ چھُ مسلمان بنیومُت اگر تُہۍ یِمن کیٚنٛہہ پرٛژھِو بہاتوٗنی اِندک یِم لگاوَن مےٚ بوتھان تۄہہِ نِش کیاہ لگاوَن تہِ گوٚو مُراد کہِ اگر یِمن لگہِ پتہ یہِ چھُ مسلمان بنیومُت پتہٕ اگر تُہۍ مےٚ مُتعلِق یِمن کیٚنٛہہ پرٛژھِو یِم وَنن ادلہٕ بدل یِم وَنن ادلہٕ بدل تی گوٚو مُراد یِمن چھُ بوتھان لگاوَن وول قوم دَپان فجا اتِل یہوٗد بس آیہِ یہوٗد یہوٗد آیہِ رسول اللہ صلی اللہ علیہ وسلم نِش و دخل عبداللہ البیت دَپان عبداللہ ابن سلام رضی اللہ عنہ ژاو گرس منٛز یعنی بیوٗٹھ ژوٗرِ أمِس چھُ یہِ تجرُبہٕ ہاوُن رسول اللہ صلی اللہ علیہ وسلم کہِ وٕچھ یہِ کُس قوم چھُ یہِ چھُنہٕ سیوٚد قوم یِمن سۭتۍ ژےٚ وۄنۍ کٲم چھے مدیٖنَس منٛز سیوٚد قوما چھُنہٕ یہِ کینٛہہ یِمن چھِ بوتھان یِمن نے ادلہٕ بدل دَپان فقال رسول اللہ صلی اللہ علیہ وسلم ہُژاو نا گرٕ یعنی سیٚدِ آو اندر فقال رسول اللہ صلی اللہ علیہ وسلم پس رسول اللہ صلی اللہ علیہ وسلم فرمو ایو رجل فیکم عبداللہ ابن السلام کُس نفر چھُ تۄہہِ منٛز عبداللہ ابن السلام رضی اللہ عنہ یعنی یہِ کیُتھ نفرا چھُ یہِ چھِ یِمن پرٛژھان کُس رسول اللہ صلی اللہ علیہ وسلم یہوٗدن کالو یِمن ما چھِ پتہ چھِ مسلمان بنیام نتہٕ ونہن کہِ اورٕ یور کالو یِمو ووٚن یہوٗدو عالمونا اسہِ منٛز ساروی کھۄتہٕ زیادٕ عٲلِم دوٚپُکھ اسہِ منٛز چھِ ساروی کھۄتہٕ زیادٕ زانن وول یہِ چھُ ساروی کھۄتہٕ زیادٕ عٲلِم و ابنو عالمینا بیٚیہِ اسہِ منٛز ساروی کھۄتہٕ زیادٕ زانن وٲلۍ سُنٛد لٔڑکہٕ چھُ مُراد گوٚو أمِس چھُ مول تہِ ساروی کھۄتہٕ زیادٕ زانن وول اوسمُت أمِس چھِ کیاہ یہِ تہِ چھُ ساروی کھۄتہٕ زیادٕ زانان اسہِ منٛز و اکھ برونا و ابنو اکھ و اکھ یارونا یا اکھ برونا و ابنو اکھ یارینا یہِ ہسا چھُ اسہِ منٛز ساروی کھۄتہٕ زیادٕ خبر تھاوان بیٚیہِ چھُ اسہِ منٛز ساروی کھۄتہٕ بہتریٖن شخص سُنٛد لٔڑکہٕ یہِ کٔر یِمو تعٲریٖف کسنٛز وۄنۍ عبداللہ ابن السلام رضی اللہ عنہ تعٲریٖف چھِ کران یِم مگر بہٕ ٲسۍ ییٚتہِ یہوٗد اگر یہِ یہوٗد چھِ عٲلِم چھِ تمہِ حِساب وۄنۍ ما چھُ پتہ وٕنہِ ییٚمۍ چھُ اسلام اوٚنمُت فقال رسول اللہ صلی اللہ علیہ وسلم پس رسول اللہ صلی اللہ علیہ وسلم فرمو یِمن افرا آی تُم اِن اسلما عبداللہ تُہۍ ؤنۍ تو مےٚ اگر اسلام آنہِ عبداللہ یعنی عبداللہ ابن السلام رضی اللہ عنہ اگر مسلمان سپدِ تیٚلہِ یعنی اگر أمۍ یہِ آسہِ یعنی یہِ چیٖز کَرِ تیٚلہِ کالو دَپان یِمو ووٚن حظ یہوٗدو آزاہ اللہ من ذالک اللہ تعالیٰ دیٖنَس پناہ أمۍ نِش یعنی یہِ گوٚژھ نہٕ مُسلمان بَنُن یہِ چھُ یہوٗد وَنان فق خرجا عبداللہ الیہم درٛاو عبداللہ ابن السلام رضی اللہ عنہ یہوٗدن کُن یُس نہ ژوٗرِ روٗدمُت درٛاو أمِس چھُ ہاوُن رسول اللہ صلی اللہ علیہ وسلم کہِ یہِ کیُتھ قوم چھِ ادلہٕ بدل قوم وَنن وول کیُتھ چھُ یہِ اوٚتٕنۍ کیاہ کٔر یِمو تعٲریٖف اوٚتٕنۍ کٔر زبردست تعٲریٖف یِمو یہوٗدو کسنٛز عبداللہ ابن السلام رضی اللہ عنہ وۄنۍ ییٚلہِ وۄنۍ رسول وَنان چھِ یِتھ پٲٹھۍ اگر یہِ اِسلام اَنہِ تٔمۍ دوٚپُکھ ہے اللہ تعالیٰ دیٖنَس پناہ اِسلام اَننہٕ نِش وٕچھ کیٛاہ چھِ وَنان امہِ پتہٕ درٛاو عبداللہ ابن السلام رضی اللہ عنہ یِمن کُن فقالا پس ووٚننکھ یِمن یہوٗدن دوٚپنکھ اشہدُ اللہ الہ الا اللہ دوٚپنکھ بس چھُس گوٲہی دِوان کہِ چھُنہٕ کانٛہہ معبوٗد برعکس سِواے اللہ و اشہدُ ان محمد رسول اللہ صلی اللہ علیہ وسلم بس چھُس بیٚیہِ گوٲہی دِوان کہِ محمد صلی اللہ علیہ وسلم چھُ اللہ تعالیٰ سُنٛد کیاہ رسول کوٚر أمۍ یہوٗدن برونٛہہ کَنہِ یہِ اعلان امہِ کَتھِ ہُنٛد کہِ بہٕ ہسا بَنیو سو کیاہ مُسلمان فقالوٗ بس ووٚنوُ یہوٗدو یِمن گٔے نہ کَن پھیٖرِتھ وۄنۍ یِمو ووٚنوُ دوٚپُکھ شرُنا اَسہِ منٛز بدتریٖن چھِ اوٚتُے کیاہ گٔیو اوٚتُے گٔیو ساروی کھۄتہٕ بہتریٖن ساروی کھۄتہٕ زیادٕ زانو وۄنۍ کیاہ ووٚنوُ دوٚپُکھ اَسہِ منٛز بدتریٖن چھِ یِہے وۄنۍ اِبنو شرنا اَسہِ منٛز بدتریٖن سُنٛد شریٖر سُنٛد لٔڑکہٕ چھُ یعنی مول تہِ چھُس رٔتی اوٚتُے گٔیو مول تہِ بہتریٖن وۄنۍ وَکاوُ فی لٔگۍ أمۍ سٕنٛدِس بارَس منٛز کیاہ کَتھٕ کَرٕنۍ یعنی وَنیکھ اورٕ یورٕ کَتھٕ وَنُن چھُ اَتٮ۪ن کہِ عبداللہ ابن السلام رضی اللہ عنہ کٔر اللہ تعالیٰ ہن علمہٕ ذٔریعہٕ رہنمٲیی حقٕچ کہِ فوراً پہچون أمۍ کہِ یِہے چھُ سُہ پیغمبر ییٚمِس مُتعلِق توراتَس یا انجیٖلَس منٛز لیکھِتھ اوس کہِ یہِ ہسا یی اکھ پیغمبر تَوَے چھِ علمَس خوٗبی کہِ اِستِقامتَس پٮ۪ٹھ روزُن علمہٕ وٲلۍ لُکھ چھِ زانان کہِ کیاہ چھُ صحیح ییٚلہِ أکِس اِنسانَس پَتہ اوس صحیح کیاہ چھُ مےٚ وَن تَس اگر أکِس اِنسانَس پَتہ آسہِ اگر أمِس پَتہ آسہِ کہِ آرجِنَل توٚمُل چھُ یہِ أمِس چھِ پاے آرجِنَل دانہِ تہٕ آرجِنَل توٚمُل گوٚو یہِ لوٗکھ اگر کوتاہ تہِ یِم ٹھگ وَنَن أمِس کہِ یہِ نہ چھُے نہٕ آرجِنَل کینٛہہ یہِ مانہِ نہٕ کینٛہہ کیازِ أمِس چھِ پَتہ أمِس چھِ علم 100% وَنان کہِ یِہے چھُ اَصٕل ہیوٚتُم
گوٚو یِتھِس نَفرَس ہٮ۪کَن نہٕ یِم دھوکہٕ دِتھ، مگر یَس نہٕ وۄنۍ پَیی چھِ آرجِنَل کیٛاہ چھِ أمِس چھِ باسے کانٛہہ دھوکہٕ تہِ دِوان، دَپان چھُ یہِ چھی نہٕ کینٛہہ، ہُہ چھی نہٕ کینٛہہ، یہِ چھِ تی چھِ گژھان اَصلی لوٗکَن. تَوَے چھِ یہِ گژھِ اللہ تعالیٰ آسُن، یعنی اِنسان ییٚمِس نہٕ علم آسہِ خاص کینٛہہ تٔمِس پَزِ اللہ تعالیٰ سٮ۪ٹھاہ مَنٛگُن کہِ یا اللہ مےٚ سَمکھاوُکھ تِم علمہٕ وٲلۍ شخص یِم مےٚ ہاوَن چٲنۍ وَتھ، تِم مہٕ سَمکھاوُکھ کینٛہہ یِم مےٚ چانہِ وَتہِ نِش کیٛاہ ڈالہٕ. یہِ چھُنہ أمِس کَم سے کَم یِتھے کینٛہہ کٔرِتھ، یِتھے کینٛہہ مٔنٛگِتھ، پَتہٕ کَرِ اللہ تعالیٰ اِنتِظام أمۍ سُنٛد کٕمَن اِنسانَن سَمکھایَس کیٛاہ کَرٮ۪س. گوٚو ییٚتٮ۪ن وٕچھان چھِ کہِ عبداللہ ابن سلام رَتنو تہٕ أمِس کِتھ پٲٹھۍ دیُت اللہ تعالیٰ ہَن أمۍ علمہٕ ذٔریعہٕ نَفع. اَمہِ پَتہٕ وٕچھان چھِ أسۍ بُخارِس اَندَر چھُ 3635 نمبر حدیٖث، اَن عبداللہ ابن عمر، یہِ چھِ عبداللہ ابن عمر رضی اللہ عنہ رِوایت کَران. اَتہِ چھِ پَتہٕ کینٛہہ حدیث پَتہٕ وَنان یہِ اَنَّل یہوٗد جاءوا الی رسول اللہ صلی اللہ علیہ وسلم، دَپان بے شک یہوٗد آے رسول اللہ صلی اللہ علیہ وسلم نِش. فذکروا لہ، پَس یِمو کٔر ذِکِر رسول اللہ صلی اللہ علیہ وسلم نِش، اَن رجلن منہم، بے شک اَکھ مرد ہسا چھِ یِمو منٛز، وَامرأتن، بیٚیہِ ہسا چھِ اَکھ زٔنۍ اَکھ، زنایا، یِمو کٔر بدکٲری. گوٚو یہوٗد چھِ پَکان، یِم چھِ وَنان اَسہِ منٛز اَکھ نَفر ہسا چھِ بیٚیہِ چھِ اَکھ زٔنۍ، أمۍ ہسا کٔر کیٛاہ بدکٲری. فقال لهم رسول الله صلى الله عليه وسلم، دپان پس یِمن ووٚن رسول الله صلى الله عليه وسلم، ما تجدون في التوراة في شأن الرجم، سنگسار کرنہٕ کِس بارس منٛز، یعنی کَنیو سۭتۍ مارُن، کَنہِ دی دی شخص تَتھ چھُنا سنگسار کرُن، رجم، رجم کِس بارس منٛز کیاہ چھُو تُہۍ پاوان توراتس منٛز، یعنی یُس تورات تۄہہِ کِتاب چھو اللہ تعالیٰ سٕنٛدِ طرفہٕ یُس زَن تورات چھِ، اگر چھِ تَتھ تِمو ڈولمُت اوس اورٕ یور، مگر دوٚپنَکھ رسول اللہ تِمو اَتھ سنٛگسار کَرنہٕ کِس بارَس منٛز کیٛاہ چھُو تُہۍ توراتَس منٛز پاوان، تَتہِ کیٛاہ چھُ لیٚکھِتھ. فقالوا، پَس یِمو یہوٗدو ووٚن، دوٚپُکھ نفزہُہُم، أسۍ چھِ یِمَن رُسوا کَران، یعنی یِم زٕ بدکٲری کَران تِمَن ژھٕنان کیٛاہ کٔرِتھ، رُسوا. وۄنۍ یوٗ جِلا دوٗنا، بیٚیہِ چھِ تِمَن کوڑٕ یِوان دِنہٕ. یہِ ووٚن یِمو کَمو، یہوٗدو. فقالا عبداللہ ابن سلام، دَپان عبداللہ ابن سلام رضی اللہ عنہ ووٚن، چوٗنٛکہِ اوس تَتھ تورات زانان، کَذب تُم اِن نفی ہر رجما، أمۍ ووٚن یہوٗدَن اَتی، دوٚپنَکھ تۄہہِ ووٚن واپَس اَتھ توراتَس منٛز چھُ رجم، یعنی اَتہِ تہِ چھِ سزا سنٛگسٲری، یعنی مُراد چھِ اگر زَن خانٛدرٕ وول شخص آسہِ خانٛدرٕ واجٮ۪ن زٔنۍ آے، اَتہِ ہَسا چھِ کیٛاہ، اَتہِ تہِ چھِ رجم لیٚکھِتھ. دَپان فہ اَتو بہِ توراتہِ، پَس یِمو یہوٗد آے تورات ہٮ۪تھ، فہ نشا روٗحا، پَس کھوٗجِکھ تورات، فہ ودا حدُہُم یدہُ علی آیتِ رجم، دَپان یِمو منٛز أکۍ یہوٗدَن کیٛاہ کٔر کٲم، أمۍ تھوٚو پَنُن اَتھٕ رجمہٕ کِس آیتَس پٮ۪ٹھ. وۄنۍ کیٛاہ لوٚگ کَرنہِ، فقرا ما قبلہ ہاو ما بادا، چھِ پَران أمۍ آیتہٕ برٛونٛٹھِم تہٕ أمۍ آیتہٕ پٔتِم، مٔنٛزِم چھُنہٕ پَران کِہیٖنۍ ییٚتٮ۪ن رجم لیٚکھِتھ چھِ، گوٚو یہِ چھِ تھاوان اَتھ پٮ۪ٹھ نٮ۪ٹھ. یِتھ پٲٹھۍ آز وٕچھان چھُو تُہۍ پٔتِم وَنان بٕتھِم وَنان، اَصٕل کَتھ نہٕ وَنٕنۍ، کیٛازِ اَصٕل کَتھ سۭتۍ ما مانَن لوٗکھ، اَصٕل کَتھ سۭتۍ ما کھیٛاناوَن لوٗکھ بَتہٕ، یِم ناٹہٕ ما کھیٚیہِ تیٚلہِ نَفر، یہِ کھیٚیہِ بازار، ییٚلہِ حق وَنہِ اَتہِ پیٚیہِ نا مار، اَتہِ کیٛاہ گژھٮ۪س، اَتہِ کھیٚیہِ یہِ مار، اَتہِ پھیٚیہِ نہٕ، اَتہِ ما چھُ ناٹہٕ کُنہِ، یہِ چھِ پٔتِم برٛونٛٹھِم کِس اورٕ یورٕ وَنان، اَصلِس تھاوان نٮ۪ٹ پٮ۪ٹھ. ییٚتٮ۪ن وٕچھان چھِ وۄنۍ کہِ أمۍ نَفرَن کٔر یہوٗدَن کٲم، أمۍ تھٲو اَتھ رَجمہِ کِس آیتَس پٮ۪ٹھ اَتھ، پٔتِم چھِ پَران تہٕ بٕتھِم چھِ پَران. فقال لہ عبداللہ ابن سلام، دَپان أمِس ووٚن عبداللہ ابن سلام رضی اللہ عنہ أمِس یہوٗدِس، دوٚپنَس اِرفا یدک، اَتھٕ تُل پَنُن تھوٚد، فرفا یدہُ، پَس أمۍ یہوٗد تُج اَتھٕ پَنُن تھوٚد، فیضا فیٖہا آیتُ الرجم، اَتہِ وٕچھان اَتھ جایہِ رجمٕچ آیت، اَتھ جایہِ سنٛگسٲری ہِنٛز آیت. فقالوا، پَس ووٚنُکھ صدقہ یا محمد صلی اللہ علیہ وسلم، اے پوٚز ہسا ووٚن أمۍ یا محمد صلی اللہ علیہ وسلم، أمۍ ووٚن پوٚز عبداللہ ابن سلام رضی اللہ عنہ، فیٖہا آیتُ الرجم، اَتٮ۪ن حظ چھِ رجمٕچ آیت. فَأَمَرَ بِهِمَا رَسُولُ اللَّهِ صَلَّى اللَّهُ عَلَيْهِ وَسَلَّمَ فَرُجِمَا، پَس رسول اللہ دیُت حُکُم یِمَن دۄن یہوٗد تہٕ یہوٗد أمِس مَردَس تہٕ زَنہِ ہُنٛد، پَس یِم آیہِ کَرنہٕ کیٛاہ سنٛگسار. وَنُن چھُ اَتٮ۪ن کہِ علمہٕ وول شخص، أمِس چھِ توراتُک علم، یہِ چھِ ہُنٛد اَتھ نٮ۪ٹھ تھاوُن پٮ۪ٹھ سَمجھان کہِ أمۍ نا ؤنۍ نہٕ صحیح کَتھ کینٛہہ، یہِ چھِ پٔتِم تہٕ برٛونٛٹھِم وَنان، مگر رَجمٕچ آیت چھِ یہِ چھُپاوان، اَتہِ تہِ چھِ تَران علمٕچ خوٗبی فِکرِ. اگر مولوی صٲب أڑ کَتھا ؤنِن، أڑ کَتھا ؤنِن، اَصٕل کَتھ اَکھ کَتھ پوٗرٕ کَتھا کھیٚیَن، مگر علمہٕ وٲلِس تَران فِکرِ یہِ چھِ اَصلی ٹھگ، یہِ چھُنہٕ اَصٕل کَتھ وَنان. دُنیا ٲسۍتَن تَس مولوی صٲبَس واریاہ تعٲریٖف کَران، یہِ ہَسا چھُ کیٛاہ تھانۍ تہٕ کیٛاہ تھانۍ، مگر أمِس چھِ تَران فِکرِ یہِ چھُنہٕ کِہیٖنۍ، ژَکہِ چھِ یہِ ٹھگ، یہِ چھُ اَصلی لُکَن ٹھٔگِل کَران، یہِ چھِ مگر علمَس خوٗبی،
یعنی علم صحیح علم آسن ام سی پہچانان کس کیا کران کپر کیا گا گو یتن وچان ام سی تران فکر کہ عبد اللہ ابن سلام رتن کت پہ پہچانان یہ چیز اور پہ حالانکہ اس یہ علم اس قرآن امک آیات ام چھپاون حالانکہ اللہ تعالیٰ ہن اس یہ آیات نازل کرمت لکن واضح کرنے خطر اگر اس ونو قرآن گو نازل قرآن کمن ہند خطر گو نازل لکن ہند خطر اگر رسول اللہ صلی اللہ علیہ وسلم پہ قرآن گو نازل ام خطر تاکہ تم ون لکن ہدایت کیا چھو اگر وہ کان ژور تھائے ام مز کی تیل تاکہ چھ اللہ تعالیٰ سٹھا سزا ونمت یتن وچان دویم سور سورۃ البقرہ ات من وچان اکھ ہت تو کنہٹ پہ اکھ ہت شیٹھ نمبر آیت اللہ تعالیٰ فرماوان ان الذین یکتمون ما انزلنا من البینات اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم اللہ تعالیٰ فرماتن بے شک تم یم ژور تھاوان چھ اکیسا اس نازل کور واضح دلیلو اندر اللہ تعالیٰ ونا بے شک تم لو یم ژور تھاوان چھ تی یا ژور تھاوان تی یہ اس نازل کور واضح دلائل ول ہدا بے ہدایت کور اس نازل ام تھاوان ژور ام منز مم بعد ما بیناہ للناس فی الکتاب ام پت تھاوان ژور کہ اس کور واضح یہ کتاب اندر کمن ہند خطر لکن ہند خطر وچھو اللہ تعالیٰ کت پہ فرماؤں یت آیتس منز یس عالمس علم فکر آس تورم تس یہ آیت اس تھر تھر وتھان کیاز یتن چھ اللہ تعالیٰ ونان دپان بے شک تم لوک یم ژور تھاوان چھ اکیسا نازل اس کور واضح دلائل بے ہدایت تک تھاوان ژور ام پتہ کہ اس اوس واضح کورمت یہ لکن ہند خاطر کتابن یعنی کانہ چیز اس واضح کورمت اللہ تعالیٰ ہن قرآنس اندر لکن ہند خاطر مگر ام پتہ تہ تمو لوکو یہ کیا ژور اللہ تعالیٰ ونان اولائک یلعنہم اللہ ام چھ تم لوک یمن لعنت کران چھ اللہ تعالیٰ گو تم علم ول شخص یم ژور تھاون یہ علم اس صحیح علم لکن تین واتن اس حالانکہ اللہ تعالیٰ ہن اس نازل کورمت کہ لکن ہند خطر کرو واضح مگر امو تھو توت ژور ژور تھونس کیا وجہ ہس یہ پن نفس پرست اگر صاف مش پور یقین اگر یہ قرآن امیک خالی صاف ترجمہ یوت یہ کرنے کشیر مز یم شرک کران آسان چھ ژوو پہر امن گنڈ نا یم کرن یا امن روزن زی کت یا کرن یم قرآن تسلیم نت مانن یم قرآن کی زی صورت روزن کیاز یل یہ قرآن آیات تی وچھو ام یل واضح ین کرن یہ کیا چھ ونان پت چھا ممکن مسلمان کر شرک پت چھ ممکن یہ چھن ممکن کی توے چھو وچھان تی یل امام صاحب عربی پٹھ قرآن پران یل امام صاحب رمضانس اندر تراوی من سوری قرآن پران لوگ دپان کیا مزہ آو کیا دپان لوگ دپان کیا مزہ آو آز قرآن سے بوز اس قاری حسن سوری مگر یل مولوی صاحب ات من آیتن دون ژورن تشریح کران کانگر وتھان مسجد مز ہے چی بوزت سوری قرآن رمضانس مز تمہ تجن ٹھیک کانگر کی ونکس یل تک کشر پہ ترجم کورت و تجم کانگر ات طور فکر یہ امس سمجھ اسمت آمت امس آوی نا سمجھ یم وز نمجھ اس آمت کہین تم وز دپن ہو یہ اللہ تعالیٰ سن کلام ات مزہ بوزنس بوزنس کیا مزہ آواز مولوی صبس اصل باقی فکر تر مگر یل ات بہان مولوی صب ترجم کرنے ہو یہ مولوی صب کیا اس پران خوش تلان کانگر اور دپان نسا یہ مان نب یہ تعجبس لایا گو توے اگر واضح یہ قرآن یہ کر واضح یہ اگر وچھو نا حیران انسان گسان یم لوک پن جائے دم دیوان چھ کہ اش اوراد فتھیا پران کیا پران یم لوک ونان چھ اش اوراد فتھیا کیا پران صبح شام مے چھ پور یقین اگر کان مولوی صاحب اوراد فتھیا تشریح کر ات مز تیوت توحید لکھت امس لاگن کانگر مشرق ات یم لوک اوتن ونان چھ آسان اش اوراد فتھیا پران تم لائنس کانگر ہاں کیازکہ اوراد فتھیا اندر تہ توحید کامل ات مز یل توحید اس یوت ات تران فکر یہ ثکہ پہل ونان بزرگ وزرگ امس کھانا محبت میر سید علی حمدانی رحمہ اللہ سے کہین یقین مونو تھی امس کہیں محبت کیا تک وجہ
اگر تتھ اوراد فتحس تشریح کرو نا یہ مانہ نہ سہ تشریح تہ کہیں کیاز کہ تتھ اندر یم سات تم توحید ہر جائے ونمت چھ امس ما وائی سہ امس کتہ آئی امس وائی نہ سہ کہیں گو ون چھ غرض یہ چیز کہ یہ بے خبری مز ونان توے چھ علم چھ اہم چیز اور علمس چھپاونس توے سزا واریا اللہ تعالیٰ ونان توے چھ اللہ تعالیٰ ونان یم لوک چھپاون یم لوک چھپاون تتھ کس آس نازل کور واضح دلائل تہ ہدایت ام پتہ کہ اس ننرایو یہ لوکن ہند خطر کتاب اندر قرآنس اندر اولائک یلعنہم اللہ امن ژور تھاون والن چھ اللہ تعالیٰ لانت کران و یلعنہم اللائنون بیٚیہِ تمام لانت کرن وٲلۍ چھِ یِمن لانت کران گوٚو اتٮ۪ن چھُ یہِ سنگین حکم سنگین اللہ تعالیٰ ونان یِمن یہِ کیاہ اُہُنٛد یہِ وعید توے چھِ کہِ یہِ گژھِ صاف صاف یُن وننہٕ اگر وۄنۍ کانٛہہ کُنہِ ساتہٕ اتھ حدس تانۍ مجبوٗر کوٚرُکھ یہِ ہیوٚک نہٕ صاف ؤنِتھ کینٛہہ مگر گڑبڑ تہِ مہٕ وَن کینٛہہ کیازِ کُنہِ ساتہٕ چھِ عٲلمہٕ سٕنٛز ژھۄپہٕ آسان علم کُنہِ ساتہٕ چھِ عٲلمہٕ سٕنٛز ژھۄپہٕ آسان کیاہ علم یعنی کُنہِ ساتہٕ چھِ عالم کُنہِ چیٖزَس عملی طور ساتھ دِوان کینٛہہ ییٚلہِ نہٕ عملی طور ساتھ دیُن کینٛہہ تَمیُک مطلب گوٚو یہِ عالم چھُ سَمجان علمہٕ سۭتۍ یہِ چیٖز چھُنہٕ صحیح کینٛہہ أمۍ سٕنٛز خاموشی چھِ کُنہِ جایہِ مطلب وَنان کہِ کیٛاہ دٔلیٖل چھِ اگر تُہۍ پَتھ کُن وٕچھُکھ بٔڑۍ بٔڑۍ کِبار علما تِمو کِبار علماو کیٛاہ گوٚمُت چھُ تِمَن چھُکھ نہٕ وَننہٕ دیُتمُت حق کینٛہہ کَر اے واریاہ برونٛٹھ مگر کَمو دیُتہَکھ نہٕ وَننہٕ کہِ مُسلمانو وقتہٕ کیو مُسلمانو تِمَن تہِ ما وۄنۍ یہِ یِم مُسلمان گڑبڑ آسان چھِ تِمَن چھُنہٕ سُہ حق وَیان کینٛہہ مگر تِمو علماو کٔر دانٲیی تِمو علماو سَمٕجھ پنٛنہِ جایہِ اگر أسۍ ؤنِتھ چھِنہٕ ہٮ۪کان کینٛہہ اگر أسۍ لُکَن نِش دوٗر رٲیِکھ أڑۍ بٔرِکھ جیل أڑۍ بٔرِکھ کَپٲرۍ تانۍ اگر ہَسا أسۍ دوٗر رٲیِکھ أمۍ نِش کہِ لُکَن وَنہو کانٛہہ کَتھ تِمو زوٗن غنیٖمَت تِمو چھُنہٕ کاغذَس منٛز لیٖکھلِچ تِمو لیٚچھ کِتاب کیٛازِ لیٚچھکھ کِتاب تِمَن ٲس پَتہ اَکھ وقت واتہِ کانٛہہ نَتہٕ کانٛہہ وٕچھِ یہِ کِتاب تِمَن تَرِ فِکرِ توتہِ ہو اَصلی کیٛاہ ٲسمٕژ چھِ دٔلیٖل اور تی چھِ گژھان تہِ تِمَن ہٕنٛز تِم بَجہِ بَجہِ کِتاب یِم تِمو لیٚچھمَژ چھِ تِم چھِ وٕنکٮ۪نَس اُمتَس یِوان دَرکار مگر تَمہِ ساتہٕ چھُکھ نہٕ تِمَن دیُتمُت وَننہٕ تہِ چیٖز مگر لیوٚکھمُت چھُ تِمَن کِتابَن اَندَر گوٚو وقت چھُ کُنہِ ساتہٕ یُتھ تہِ آسان کِہیٖنۍ ہیٚکہِ نہٕ کانٛہہ ؤنِتھ مگر اَکھ چیٖز چھُ ضروٗر اگر کانٛہہ ہیوٚک نہٕ ؤنِتھ کُنہِ ساتہٕ کُنہِ سبہٕ مُشکِلاتو سبہٕ کینٛہہ مگر غلطس گژھِ نہٕ ساتھ دیُن غلطس گژھِ نہٕ ساتھ دیُن کیٛازِ اگر أمۍ غلطس دیُت ساتھ علمہٕ وٲلۍ شخص تیٚلہِ گژھن لوٗکھ کیٛاہ أمِس وٕچھِتھ گُمراہ وٲلۍ نہٕ ہیوٚکُکھ ؤنِتھ کِہیٖنۍ چلو اگر اَتھ چھِ وَنان پوٗشُک نہٕ تَتہِ ژٕ لوٚکھُن چلو ٹھیٖک چھُ ژٕ روٗدُکھ خاموشی مگر غلط تہِ مہٕ وَن غلطس تہِ مہٕ دِ ساتھ تہِ کینٛہہ بَس تیٚلہِ چھِ توتہِ چھِ یہِ علم یہِ چھِ توتہِ علمٕے ییٚتٮ۪ن وٕچھان چھِ اللہ تعالیٰ وَنان اَمہِ قٕسمٕکۍ لوٗکھ یِم زَن ژوٗرِ تھاوَن یہِ علم یُس اللہ تعالیٰ نٲزِل کَریٛاو لُکَن ہِنٛدِ خٲطرٕ اللہ تعالیٰ وَنان یِمَن حظ چھِ اللہ تعالیٰ سٕنٛز لانت لانت چھِ یِمَن اللہ تعالیٰ کَران بیٚیہِ تَمام لانت کَرَن وٲلۍ کَران لانت مگر اللہ تعالیٰ وَنان وۄنۍ اِلا الذین تابوا سِواے تِم یِمو توبہٕ کوٚر یعنی اگر پَتھ کُن تھووُکھ ژوٗرِ مگر وۄنۍ کوٚرُکھ توبہٕ وۄنۍ اَصلہ ہُہ بیٚیہِ کوٚرُکھ اِصلاح یعنی پَتہٕ کوٚرُکھ اِصلاح پَتہٕ کوٚرُکھ نہٕ گڑبڑ کینٛہہ وۄنۍ بَیانو بیٚیہِ کوٚرُکھ واضح تہِ گوٚو مطلب وۄنۍ کوٚر یِمو توبہٕ اگر ژوٗرِ اوسُکھ پَتھ کُن کینٛہہ تھوٚومُت تَتھ کوٚرُکھ توبہٕ بیٚیہِ کٔرٕکھ اِصلاح بیٚیہِ کوٚرُکھ واضح اللہ تعالیٰ وَنان فَأُولَٰئِکَ أَتُوبُ عَلَیْہِم پَس یِم چھِ تِم لوٗکھ یِمَن بہٕ توبہٕ چھُس قبوٗل کَران کیٛازِ یِمو کوٚروُ واضح یِمو کوٚروُ اِصلاح یِمو کوٚر توبہٕ وَ اَنَ تَوابُ الرحیٖم بیٚیہِ بَس چھُ سٮ۪ٹھاہ توبہٕ قبوٗل کَرَن وول سٮ۪ٹھاہ رحم کَرَن وول گوٚو اَتٮ۪ن وٕچھان چھِ اَتٮ۪ن تہِ چھِ تَران فِکرِ کہِ یہِ علم اَتھ چھِ واریاہ یعنی فضیٖلت اَمہِ سۭتۍ چھِ واریاہ اَتھ اِستِقامتَس ڈَکھ لَگان تَوَے چھِ کہِ اللہ تعالیٰ ہَن دھمکی دِژمٕژ سٮ۪ٹھاہ یِمَن ژوٗرِ تھاوَن والٮ۪ن اور اگر وۄنۍ علمَس منٛز کانٛہہ رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ پانَے کانٛہہ کَتھاہ لاگہِ یُس نہٕ تِمَن کُن حقیٖقتَن تِمو ؤنمٕژ چھِ کینٛہہ یہِ تہِ چھِ بوٚڑ بارٕ جُرُم أسۍ چھِ وٕچھان بُخارِس اَندَر چھُ اَکھ ہَتھ دَہ نَمبَر حدیٖث اَن ابی ہُریرا یہِ چھُ ابوٗ ہُریرا رضی اللہ عنہ رِوایت کَران اَنہِ نبی صلی اللہ علیہ وسلم قال دَپان رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ برونٛہہ کُن وَمَن کَذبا علیہ مُتعمدن یُس اَپُز لاگہِ مےٚ پٮ۪ٹھ آمدَن قصدَن یعنی وَنہِ کانٛہہ کَتھاہ پانَے کَرِ یہِ کَرِ منسوٗخ کَس کُن رسول اللہ صلی اللہ علیہ وسلم کُن فرمووُکھ فل یتبوا مقعدہ من النار پَس أمِس پَزِ ژھانٛڈٕنۍ پَنٕنۍ بیٚہنہٕ جاے جہنمَس منٛز اَتہِ چھِ تَران کیٛازِ اگر رسول اللہ سٕنٛز پٮ۪ٹھ آمدَن قصدَن کٲنٛسہِ اَپُز ووٚن اَپُز لوگ أمۍ بَنوو دیٖن پانَے تیٚلہِ کیٛازِ رسول اللہ سُمو یُس کَتھ ؤنۍ واقعی
یُس تِمن تانۍ صحیح گژھِ ثٲبِت یہِ فرماو تِمو چھُ دیٖن. یہِ چھُنہٕ اِجازت کٲنٛسہِ کہِ کانٛہہ وَنہِ آمدن کَزنن کینٛہہ سا اَپُز لایہِ کَس پٮ۪ٹھ؟ رسول اللہ سٕنٛز پٮ۪ٹھ. تَوَے چھِ آز مُصیٖبت. آز چھِ نفر تُلان وَٹسایپَس پٮ۪ٹھ لیکھان حدیٖث، نہ چھُ حوالہٕ کُنہِ یہِ کَتہِ آو، نہ چھِ پاے کُنہِ یہِ چھا صحیح کِنہٕ یہِ چھُ ضعیٖف، کیاہ چھُ یہِ تُلان تہٕ کٔرِو سا شِیر، اَتھ کھسیو ثواب. ییٚلہِ نہٕ تحقیٖقٕے ٲس، پَیی ٲس چھِ کیاہ چھا یہِ صحیح نہ چھا صحیح، یہِ ٲسۍ تَن پَتہٕ صحیح تہِ، مگر ییٚلہِ نہٕ ژےٚ پَیی چھے صحیح ژٕ کِتھ پٲٹھۍ پَکناوکھ برونٛٹھ کُن. تَوَے چھِ أکِس نفرَس خٲطرٕ اَبزور آسنہٕ خٲطرٕ کٲفی کہِ أکِس آسہٕ بوزِ وٕچھنَے کَرنَے ژھٕنۍ پَکنٲیِتھ ژٕ کیاہ برونٛٹھ. یہِ چھِ علماءن ہٕنٛز کٲم، تِم وٕچھن، تِم چھِ وارٕ گۄڈٕ وٕچھان چھِ کیاہ دٔلیٖل، کَتھ چھا صحیح نہ چھا صحیح، حدیٖث چھا صحیح نہ چھا صحیح. پَتہٕ اگر تِم وَنن تیٚلہِ وَنن تِم حوالہٕ ہٮ۪تھ، کیاہ وَٹسایپَس پٮ۪ٹھ دِتُکھ یِہوٚے. تِم حدیٖث چھِ لوٗکھ لیکھان یِم نہٕ ؤتھمٕتی چھِ کُنہِ، حتا کہِ ضعیٖف تہِ چھُنہٕ کُنے آسان سُہ، مگر تُلان لیکھان یہِ ہسا چھُ حدیٖث بَس پَکناوان لوٗکھ. یِمَن لُکَن چھُ بیٚیہِ یِتھ، کیازِ کہِ ییٚلہِ نہٕ علمٕے اوس کیٚنٛہہ صحیح کیاہ چھُ غلط کیاہ چھُ ہُپٲرۍ کیاہ چھُ ضعیٖف کیاہ گوٚو ہُہ کیاہ گوٚو یہِ کیاہ گوٚو، تیٚلہِ پَزِ نہٕ یِژھ حرکت کَرٕنۍ أمِس نفرَس. ہے چھُ نہ حظ مےٚ وَن تہٕ اکھ کَتھ، ییٚلہِ زَن پیٚیہِ وَتہِ پٮ۪ٹھ کانٛہہ نفرا بیٚیہِ ڈاکٹری کَرنہِ، اَتہِ اگر اَتہِ گۄڈٕ لوٗکھٕے مارَن تَس لَتو سۭتۍ، نہ نہ ژٕ ژھٕن اکھ لوٗکھ تَباہ کٔرِتھ، ژٕ نے ڈاکٹری ژٕ کیاہ کَران. مگر دیٖن چھُکھ یوٗت سَستہٕ بوٗزمُت، اَتھ یُس تھپا چھِنَس تہٕ سُے، اَتھ چھِنہٕ تہِ کِہیٖنۍ. اہن حظ مےٚ وَن تہٕ اکھ کَتھ، اگر سارے گاڑِ بَسہِ منٛز اگر آسَن 60 سوارِ بِہِتھ، یِم مانن حظ أکِس اَنٹرینڈَس دِنۍ یِم یہِ بَس اَتھَس کیٚتھ تہٕ پَتہٕ دَپَن وَلہٕ چَلٲیی نہٕ، ماننہٕ کیازِ مانن نہٕ. یِمَن چھِ پَتہ کہِ یہِ اکھ نَفر چھُنہٕ ٹرینڈ کِہیٖنۍ، یہِ کَرِ 60 کٮ۪ن 60 مار. دِ حظ کانٛہہ اَنٹرینڈَس جَہاز چَلاونہٕ تہٕ پَتہٕ کھَسَن تَتھ منٛز 1000 سوارِ، دِن سا، کیازِ یہِ چھُ زِندگی ہُنٛد مَسلہٕ. مگر ژٕ وَن تہٕ مےٚ دیٖنَس کیاہ دٔلیٖل گٔیہِ، نٲیِد تہِ وَسہِ ہُہ تہِ وَسہِ پیٚوان کَرنہِ، ہنٛگہٕ منٛگا دیٖنَس کیاہ کھلن، کیاہ ژےٚ چھےٚ ییٖژاہ ایٚتھارٹی ژٕ ہیٚکھا یہِ کھلن کٔرِتھ. گوٚو تَوَے چھِ یِم علما آسان، یہِ چھِ تِمن ہٕنٛز کٲم دیٖن وَنُن، لُکن دیٖنَس پٮ۪ٹھ رٲغِب کَرٕنۍ کِتھ پٲٹھۍ چھُ، کُس حدیٖث چھُ وَنُن، کُس نہٕ چھُ وَنُن. یہِ پیٚو اَتھ پٮ۪ٹھ یاد، یعنی کہِ علم یُس چھُ، علمَس چھِ اہمیت سٮ۪ٹھاہ اِستِقامتَس پٮ۪ٹھ، تَوَے چھِ کہِ اَتھ علمَس منٛز چھِ سٮ۪ٹھاہ وعیٖد اگر کانٛہہ اَدلہٕ بدل وَنہِ. اور اَمہِ پَتہٕ وٕچھان چھِ أسۍ علمَس منٛز چھِ کینٛہہ چیٖز تِتھۍ تہِ یَتھ مُتعلِق نہٕ پاے چھِ کینٛہہ، کینٛہہ سوال چھِ تِتھۍ تہِ مُمکِن نفر کَرِ مگر أمِس چھُنہٕ اَتھ مُتعلِق پاے کینٛہہ. ییٚتٮ۪ن وٕچھان چھِ تَوَے سُہ علم گژھِ کَرُن سُپرُد کَس کُن؟ اللہ تعالیٰ چھُ. اِنسان گژھِ دَپُن تَتٮ۪ن ییٚتٮ۪ن نہٕ پاے چھِ کینٛہہ، دَپُن گژھِ اللہ تعالیٰ چھِ بہتر زانان، پانَے گژھن نہٕ کَتھٕ بَناونہِ کینٛہہ. ییٚتٮ۪ن وٕچھان چھِ یہِ چھُ بُخاریُک حدیٖث 1 ہتھ تہٕ 5 نمبر حدیٖث، یہِ چھِ اَن عبداللہ، یہِ چھُ عبداللہ ابن مسعود رضی اللہ عنہ رِوایت کَران. اَتٮ۪ن وٕچھان چھِ أسۍ دَپان نٲزِل ہسا آو کَرنہٕ یَس الوٗنَک عَنِ الرُّوح، یہِ چھِ وٕچھان یہِ چھِ قُرآنٕچ آیت. یِم چھُو تۄہہِ یا رسول اللہ صلی اللہ علیہ وسلم روٗحَس مُتعلِق سوال کَران، یِم اہل الکِتاب چھِ یِم چھُو تۄہہِ کَران کَتھ مُتعلِق سوال؟ روٗح، یُس نہ روٗح اِنسانَس آسان چھِ منٛز. کُلہِ روٗح مِن اَمرِ رۄبی، تُہۍ ؤنِو یا رسول اللہ صلی اللہ علیہ وسلم یُس روٗح چھُ یہِ چھِ میٛٲنِس رۄبہٕ سٕنٛدِ اَمرٕ منٛز، یہِ چھِ تَسٕنٛدِ حُکمہٕ منٛز. یَس الوٗنا کانہِ روٗح، یِم چھُو تۄہہِ یا رسول اللہ پِرٛژھان روٗحَس مُتعلِق. کُلہِ روٗح مِن اَمرِ رۄبی، تُہۍ ؤنِو یِمَن روٗح چھِ میٛٲنِس رۄبہٕ سٕنٛدِ اَمرٕ منٛز. وما اوٗتی تُم مِن العلم الا قلیلا، تۄہہِ اوو نہٕ دِنہٕ علم سِوایہِ کَم. اَتہِ دیُت اللہ تعالیٰ ہَن نَٹشَلَس منٛز جواب، تۄہہِ چھُو کَم علم، اِسلیے روٗحَس مُتعلِق آیہِ نہٕ کَرنہٕ کَتھٕ. درویشو صوفیو لاجہِ کَرنہِ روٗحَس مُتعلِق کَتھ، دوٚپُکھ اَسہِ چھِ روٗحٲنِتھ. ہے روٗحٲنِتھ کیٛاہ گٔے، ییٖتِس کھنٛڈَس زَن وَنو أمِس یہِ کیٛاہ، دوٚپُکھ روٗح چھِ یِتھ پٲٹھۍ، روٗح چھِ تِتھ پٲٹھۍ، بُزرگَن ہٕنٛدۍ روٗح چھِ مُڑا عرشہِ کِنۍ ہُپٲرۍ تہٕ یَپٲرۍ، وَنیکھ تِم خُرافات. ہتا روٗحَس مُتعلِق حظ چھِ اللہ تعالیٰ وَنان کہِ یہِ چھِ میٛٲنِس رۄبہٕ سٕنٛدیو حُکم، تُہۍ ؤنِو یارو سُم یہِ چھِ میٛٲنِس رۄبہٕ سٕنٛدِ حُکمہٕ منٛز، اَمرٕ منٛز، تۄہہِ اوٚو نہٕ دِنہٕ علم سِوایہِ کیٛاہ کَم. تَوَے پَزِ تِژٕے کَتھ کَرٕنۍ ییٖژاہ پاے چھِ. چھِنہ واریاہو لوٗکو دوٚپ ہے أسۍ چھِ بُزرگَن ہٕنٛدۍ پنٛنٮ۪ن قبرَن پٮ۪ٹھ گژھان، پنٛنٮ۪ن مشایخَن شیخَن ہٕنٛدٮ۪ن قبرَن پٮ۪ٹھ گژھان، أسۍ چھِ تِمَن نِش مٔرِتھ تہِ علم حٲصِل کَران. لوٗکھ چھِ دَپان ہے خبر چھا یہِ چھِ کَتھٕنۍ تھوٚد علما وَنان، یہِ چھِ کَتھٕنۍ بُزرگی وَنان، یہِ چھِ سیٚدِ سیوٚد شیطانَس سۭتۍ تھپھ کٔرمٕژ أمۍ نفرَن، سیٚدِ سیوٚد شیطان بَنیومُت.
قبرِ پٮ۪ٹھ چھا گژھان پَتہٕ علم کران حٲصِل پَتہٕ دَپہِ یہِ گٔے روٗحٲنیت تہِ سیٚدِ چھُ شیطان مَتیومُت أمِس نَفرَس تہِ ہُمِس قبرِ وٲلِس چھَنہٕ پَتہٕ ہٕے کیٛاہ دٔلیٖل چھِ مگر شیطان چھُ أمۍ سٕنٛز شکٕل لٲگِتھ ہُہ وَٹا أچھ ہُہ شاگِرد کَتٮ۪ن قبرِ پٮ۪ٹھ أچھ ییٚلہِ وٹُن أمِس باسان اورٕ کُس تام آو پَتہٕ سا چھُ اورٕ وَنان أمِس کَتھٕ ہُتھ کیٛاہ بَنیو تہٕ یَتھ کیٛاہ گوٚو یہِ چھُس یورٕ وَنان اَچھا مےٚ وَن تہٕ یَتھ دٔلیٖل ہُہ چھُس ہورٕ وَنان جواب دَپان مےٚ ہَسا کوٚر کیٛاہ اَتھ چھِ یِم درویش وَنان پنٛنہِ زبانہِ منٛز مےٚ کوٚر قبرِ پٮ۪ٹھ مُراقبہ أتی میوٗل مےٚ أمِس نِش فیض کیٛاہ میوٗلُم چھِ گُمرٲہی وَنان گُمراہ شخص اگر یہِ بوٚڑ بار ہِندُستانُک مُفتی تہِ آسہِ أمۍ سٕنٛز گُمرٲہی چھِنہٕ کٕہٕنۍ شک أمِس چھُ شیطان آمُت لٲگِتھ تَتھ چھِ زب باسان أمِس شاید یہِ ما چھِ کَتھٕے اَتھ ناو دوٚپرَس یہِ گٔے روٗحٲنیت نہ چھِنہٕ کُنہِ جایہِ یِم چیٖز یِم دیٖنَن ؤنمٕژ چھِ صاف صفٲیی نیک گوٚو سُہ یُس اللہ تعالیٰ سُنٛد تہٕ اللہ تعالیٰ سٕنٛدِ رسوٗل صلی اللہ علیہ وسلم کَتھَن پٮ۪ٹھ پَکہِ نٮ۪ماز پَرَکھ اَتھ میلہِ ثواب ژٕ کَتھ پانَے بیٚہوان بَچہِ کَتھٕ کَرنہِ ووٚتھمُت تَتھ علمَس منٛز یَتھ علمَس نہٕ جوابٕے چھُ کُنہِ جایہِ ییٚلہِ نہٕ کُنہِ کَتھِ جواب آسہِ کِہیٖنۍ تیٚلہِ چھُنہ پنٛنہِ عقلہِ جواب بَناوان اِنسان تَوَے چھُ علمہٕ والٮ۪ن چھِ تَران فِکرِ یی شیطان کَپٲرۍ مَتیو اُمتَس کَپٲرۍ کَپٲرۍ ژھٕنن لُکھ گُمراہ کٔرِتھ یہِ چھِ دَپان بہٕ حظ چھُس کَران فیض حٲصِل کیٛاہ فیض تیٚلہِ آسہِ ہے ابوٗ بکر صدیٖق رضی اللہ عنہ گژھان رسول اللہ سٕنٛدِ قبرِ پٮ۪ٹھ پَتہٕ آسہِ ہے فیض کَران حٲصِل یہِ چھُ سیوٚد کَتھ صحابَن ہے عیٖد مسٲیِل گٔے تَوَے چھِ وَنُن چھِ یی روحَس مُتعلِق بَنٲیِو تِم سوال پانَے یِم نہٕ کُنہِ ٲسۍ وَنُن چھِ کہِ علمَس منٛز اگر علم چھُ علمَس منٛز گژھِ پنٛنٮ۪ن حدوٗدَن اَندَر روزُن یوٗتاہ اَسہِ وَننہٕ آمُت چھِ بَس ییٚتہِ چھِ لوٗکھ بوٚڑ بار مُفتی چھِ دَپان وَنان کیٛاہ چھُ تٔمِس چھِ نَفر پِرٛژھان سوال دَپان چھُ ژٕ وَن تہٕ مےٚ اگر کینٛہہ پَرو کلمات ولمات ہوٗ یہِ یِم چھا یِمَن قبرِ والٮ۪ن واتان أمِس کیٛاہ اوس جواب دیُن علمہٕ سۭتۍ تۄہہِ چھا پَتہ یہِ کیٛاہ چھِ تِمَن وَنان دوٚپنَکھ چوٗنٛکہِ پھَلٲنۍ درویش اوس پھَلٲنۍ درویش اوس تٔمِس نِش ہَسا آو اَکھ نَفر تُہۍ چھُو اَنداز دٔلیٖل کیٛاہ چھِ دِوان مُفتی لُکَن تام ہَسا آسان واز پَران دَپان چھُس پھَلٲنۍ شخص ہَسا اوس سُہ ہَسا اوس پَکان اَپٲرۍ قبرِ کِنۍ تہٕ تٔمۍ ہَسا کٔر کٲم تٔمۍ ہَسا پرُژھ أکِس أمِس کیٛاہ درویشَس دوٚپنَس ہے یِتھ پٲٹھۍ میٛٲنۍ موج یا میون مول سُہ ہَسا چھُ وٕنکٮ۪نَس کیٛاہ دَزان جہنمَس منٛز گۄڈٕ وٕچھ نوٚت کوٚت نَفر ووتُن سُہ چھُ دَزان ژےٚ کَتہِ گٔیے پَتہ سُہ چھُ دَزان گۄڈٕ ؤنِن مٲنۍ یہِ کَتھ وٕچھِو تُہۍ کِتھ پٲٹھۍ چھِ مانان یہِ کَتھ ہُمۍ بُزرگَن پَنٕنۍ پٲٹھۍ أمۍ ییٚمِس یہِ وَنان چھِ درویش أمۍ سوٗزۍ ژوٗرِ ژوٗرِ کلمات کٔمِس أمۍ سٕنٛزِ ماجہِ ہُمۍ دوٚپنَس دوٚپنَس آ وایسہِ جنتَس گٔے کُس چھُس وَنان یہِ نَفر چھُ وَنان وۄنۍ گٔے سُہ جنتَس تُہۍ چھُو نَفر گۄڈٕ کَتہِ جنت تہٕ جہنم دَپان ہے وٕچھان ہَسا چھُ کَشِپ ہَسا چھُس شِک سُہ کَشِپ دَپان چھُس چوٗنٛکہِ وٕچھ سا أمِس بُزرگہٕ سٕنٛدۍ کلمات وٲتیا اور کِنہٕ نہ ہے وونا جنتَس ژایہِ ہُہ زٔنۍ کِنہٕ نہ اِسلیے چھِ کلمات واتان یہِ چھا علم وَنان کِنہٕ یہِ چھُ خُراپات وَنان یہِ چھُ خُراپات وَنان بکواس وَنان یہِ چھُ تِم غلط چیٖز اَتٮ۪ن وَنان سُہ غلط عقیٖدٕ وَنان پَتہٕ چھِ اَتھ دِوان اَتھ ٹھٔگلہِ اَتھ شیطٲنی علمَس چھُ پَتہٕ دِوان کَشفہٕ سۭتۍ ناو یہِ چھُ شیطان مَتیومُت یِمَن یہِ تہِ چھِنہٕ یِتھ پٲٹھۍ چھِنہٕ بُزرگ آسان یِم نیک لُکھ بُزرگ آسان چھِ تِم چھِ آسان کھۄژان دَپان کانٛہہ کَتھ گٔژھ نہٕ گژھٕنۍ غلط اللہ تعالیٰ رَٹہِ تَتھ پٮ۪ٹھ تِم کَتہِ چھِ اَمہِ آیہِ آسان گوٚو تَوَے چھُ وَنُن غرض کہِ اَکھ اِنسان یہِ گژھِ وارٕ حدوٗدَن اَندَر روزُن یہِ بوٚڑ بارٕ عٲلِما چھُ وۄتھان دَپان چھِ ہے ییٚلہِ ہَسا میٛانہِ ماجہِ زاو زاس مےٚ اوس زیُن کیٛاہ چھِ وَنان بوٚڑ بارٕ عٲلِم پنٛنِس پانَس وَنان فِلحال لُکھ تہِ چھِس وَنان دَپان ییٚلہِ ہَسا بہٕ ماجہِ اوسُس زیُن میٛانہِ ماجہِ نَسا اوس نہٕ بَچہِ دَران کِہیٖنۍ کَتہِ سٔنۍزیو تُہۍ میٛانہِ ماجہِ اوس نہٕ بَچہِ دَران کِہیٖنۍ پَتہٕ کیٛاہ گٔے پَتہٕ سا آو اَپٲرۍ اَکھ مجزوٗب مجزوٗب گوٚو یَس نہٕ عقلٕچ کُنہِ یِہوٚے آو اَپٲرۍ أمۍ ووٚن أمِس ژےٚ چھے پَتہ ژےٚ کیٛازِ چھِنہٕ دَران بَچہِ کِہیٖنۍ دوٚپنَس کیٛاہ ٲسۍ اَنان دوٚپنَس چوٗنٛکہِ أمِس بَچَس چھُ أنٛدرٕ لَمان اَکہِ اَنٛدٕ عُمر رضی اللہ عنہ بیٚکہِ اَنٛدٕ چھُ لَمان علی رضی اللہ عنہ تہِ گوٚو مُراد مالہِ کِنۍ چھُ یہِ أکِس سۭتۍ رِشتَس منٛز رَلان ماجہِ کِنۍ چھُ یہِ بیٚکِس سۭتۍ رِشتَس منٛز رَلان اَتہِ چھِ گژھان تَنازٕ بَچہِ چھُ گِران یہِ چھُنہٕ تَوَے دَران کینٛہہ
اس لیے ییٚلہِ أمۍ سُنٛد ناو تھاوَکھ أمِس تھٲیزِ ناو فلان علی أتھۍ دَرِ یہِ کیٛاہ وُچھ نہٕ مےٚ ناو أمۍ سُنٛد کِہیٖنۍ مےٚ اوٚن فلان علی ییٚلہِ ہَسا أمۍ پَتہٕ تھوٚو أمِس ناو بَچَس فلان علی چھُو تۄہہِ رَپھِرِ فلان گوٚو بہٕ چھُس نہٕ أمۍ سُنٛد ناو وَنان کینٛہہ ٹھیٖک چھا فلان علی تھاو اَدٕ ہَسا دَریاس بہٕ أمِس ماجہِ پَتہٕ سُہ تھوٚوُکھ مےٚ ناو فلان علی أکِس گُمرٲہی چھُ وَنان ہُمِس کَتہِ چھِ پَتہ بَچَس کیٛاہ چھُ أنٛدرٕ بَنان اَمہِ قٕسمٕکۍ عٲلِم چھا عٲلِم یِوان ماننہٕ مَنٛدچھان چھِ اِنسان دَپان چھِ أمِس گوٚمُت کیٛاہ چھُ اَتھ عقلہِ أمِس چھِ عقلہِ سۄسُر ژامُت وَنُن چھُ کہِ علم کیٛاہ اوس تَوَے چھِ علمَس منٛز گژھن حدوٗد آسٕنۍ اگر اللہ تعالیٰ ہَن ووٚن کہِ تۄہہِ چھُو پِرٛژھان یارو سُنٛد روحَس مُتعلِق تُہۍ ؤنِو یِمَن روح چھِ میٛٲنِس رۄبہٕ سٕنٛدِ حُکمہٕ منٛز تۄہہِ نہ اوو نہٕ علم دِنہٕ سِوایی کانٛہہ بَس یُتُے تَوَے گژھِ نہٕ اِنسان یعنی علمَس منٛز بَڑُن پنٛنیو حَدو کِہیٖنۍ اَمہِ پَتہٕ وٕچھان چھِ أسۍ سَدٲیِم سوٗر چھِ سوٗرت الاِسرا 36 نمبر آیت اللہ تعالیٰ فرماوان رسول اللہ صلی اللہ علیہ کُن وَلا تقف ما لیس لک بہ علم مہٕ پَکھ پَتہٕ پَتہٕ تَتھ ییٚمیُک نہٕ علم چھی کینٛہہ وٕچھ کیٛاہ چھُ اللہ تعالیٰ وَنان دوٚپمَس مہٕ پَکھ تَتھ پَتہٕ پَتہٕ ییٚمیُک نہٕ علم چھی کینٛہہ کیٛازِ اِنَّ السَمع بے شَک یِم کَن یعنی بوزان یہِ کِژھا چھُ اِنسان وَل بَسَرا بیٚیہِ یہِ وٕچھان چھُ اِنسان اَتھ وٕچھنہٕ کِس طاقتَس وَل فُؤاد بیٚیہِ یِم دِل چھِ کُل اولائک کان عنہ مسؤولا یِمَن سارنٕے مُتعلِق یہِ سوال کَرُن تہِ گوٚو مُراد اگر نہٕ کَنو ژےٚ کُنہِ اَندٕ آوٕے یہِ ژےٚ بوٗزُتھ نہٕ کُنہِ جایہِ وَہیس منٛز چھُ کُنہِ جایہِ تیٚلہِ مہٕ پَکھ تَتھ پَتہٕ پَتہٕ تَتھ کَتہِ پَتہٕ کینٛہہ اگر نہٕ ژےٚ أچھو وٕچھِتھ کانٛہہ چیٖز کینٛہہ مہٕ پَکھ ہنٛگمَن کُنہِ چیٖزَس پَتہٕ کینٛہہ اور دِلَے پانَے مہٕ کَر خیال پٲدٕ کینٛہہ تِکیٛازِ یِمَن سارنٕے مُتعلِق یی کیٛاہ یِمَن سوال کَرُن تَوَے چھِ اِنسان گژھِ نہٕ اِنسانَس ییٚلہِ علم آسہِ وَنُن یا پَکُن یا پَرُن یہِ گژھِ پنٛنٮ۪ن حدوٗدَن منٛز روزُن یہِ وَننہٕ آو تہٕ تی بَس اَمہِ اَپور چھُنہٕ گُنجٲیشی پَتہٕ اَتھ کُنہِ اَمہِ اَپور ہیٚکہِ نہٕ پانَے کانٛہہ ؤنِتھ کینٛہہ کیٛازِ کُنہِ چیٖزَس مُتعلِق یا وَنہِ اللہ تعالیٰ کینٛہہ یا دِیہِ اللہ تعالیٰ خبر پنٛنِس رسوٗل صلی اللہ علیہ وسلم سٕنٛز ذٔریعہٕ پانَے یی نہٕ کَتھا کینٛہہ گوٚو تَوَے چھِ واریاہ لُکھ گٔے گُمراہ اَمہِ سۭتۍ تہِ تِمو بَنایہِ پانَے کَتھٕ پانَے سَدے تِمَن تِمَن چیٖزَن شیطانَس میوٗل موقعہٕ اَتٮ۪ن چھُ شیطانَس موقعہٕ مِلان پَتہٕ مُسلِمَس اَندَر چھُ حدیٖث 6925 نمبر حدیٖث اَن عبداللہ یہِ چھُ عبداللہ رضی اللہ عنہ رِوایت کَران کال دَپان کالا رسول اللہ صلی اللہ علیہ وسلم دَپان رسول اللہ صلی اللہ علیہ وسلم فرمو ہلاک المتنتعون ہلاک ہسا گٔے تَچھَن وٲلۍ کالا ہا سلاسن یہِ فرمووُکھ ترٛیٚیہِ لَٹہِ یعنی ہلاک گٔے تَچھَن وٲلۍ ہلاک گٔے تَچھَن وٲلۍ تَچھُن مُراد گوٚو اَتٮ۪ن اوس نہٕ تَچھُن کِہیٖنۍ لوٚگ اَتھ تَچھ ییٚلہِ تَچھِنۍ لوٚگ اَتھ اَتہِ کیٛاہ بَنہِ پَتہٕ أمِس اوس نہٕ اَتٮ۪ن تَچھُن کینٛہہ تَوَے چھِ یِم آسان چھِ مومِن ایٖمان اَننہٕ وٲلۍ تِمو اوٚن ایٖمان تِم چھِ تَتھ کَتہِ سَنان تَمہِ پَتہٕ چھِنہٕ تَچھان یِم اَتھ چیٖزَس کینٛہہ ییٚتہِ چھِ لوٗکھ پانَے تَچھان ییٚتہِ اگر وٕچھِو تُہۍ درویشَن دٔپِو ہے تۄہہِ کَتہِ اوٚنوُ یہِ علم یہِ درویش حالانکہِ درویش چھِ سارنٕے مذہبَن منٛز آسان یِمَن چھُ کُنُے مَذہب آسان یِمَن چھُنہٕ گرٛین یِم چھِ آسان بَدلٕے قٕسمٕکۍ لوٗکھ یِمَن زَن وَنو علم دَپان ہے حدیٖث چھِنا کیٛاہ سَنا ابوٗ ہُریرا رضی اللہ عنہ ہَسا ووٚن کہِ مےٚ ہَسا رٔٹۍ رسوٗلَس منٛز یہِ علمٕکۍ زٕ ٹھیلہٕ اَکھ گوٚو سُہ یُس بیان چھُس کَران بیٛاکھ اگر بیان کَرٕ تیٚلہِ ژَٹَن مےٚ کیٛاہ ہوٚٹ دَپان یَتھ پٮ۪ٹھ وَنیو تٔمۍ مےٚ ژَٹَن ہوٚٹ سُہ ٹھیل چھِ اَسہِ نِش ہَتا یہِ حظ چھِ سیٚدِ سیوٚد کَتھ اَتھ حدیٖثَس کَتھ چھُکھ ژٕ اَپٲرۍ تَچھومُت یہِ چھِ سیٚدِ سیوٚد کَتھ کہِ رسول اللہَس منٛز آسہٕ کینٛہہ کَتھٕ فرمایمَژ مُستقبَلَس مُتعلِق یِتھ پٲٹھۍ گژھِ ہُہ کَرِ ییٚمِس کینٛژھا یہِ کَرِ ییٚمِس کینٛژھا یہِ کَرِ ییٚمِس قتٕل یَتھ گژھِ یِتھ پٲٹھۍ یَتھ گژھِ اگر ابوٗ ہُریرا رضی اللہ عنہ تِژھ کَتھ وَنہِ یَتھا کَرِ ہُتھ پٲٹھۍ تَتہِ گژھن نہ پھَٹَن نہ کَل أمِس تہِ ترٛاوَن نہٕ کِہیٖنۍ یِمو کیٛاہ ووٚن دوٚپُکھ ہے سُہ ٹھیلہٕ چھِ اَسہِ نِش ییٚلہِ نہٕ ابوٗ ہُریرا رضی اللہ عنہ ٹھیلہٕ ووٚنُے کینٛہہ تُہۍ کیٛاہ وَنان تَوَے چھِ لوٗکھ پنٛنٮ۪ن غلطن تِم حدیٖث پیش کَران یَتھ نہٕ تہِ مانے چھی یَتھ نہٕ تہِ مطلب چھی کینٛہہ اور مُسلمانَن گژھِ پَتہ آسُن یہِ سیٖنہٕ بہٕ سیٖنہٕ علم چھُنہٕ کٕہٕنۍ علم یہِ چھُ دھوکھٕ کیٛازِکہِ یہِ چھِ بٔڑ بارٕ تُہمَت رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ کہِ تِمو تھوٚو ژوٗرِ علم
تمو ووٚن نہٕ کٲنٛسہِ سیٖنہٕ بہٕ سیٖنہٕ قٕصہٕ کینٛہہ. اگر تُہۍ مُسلِم پٔرِو تی وَنیو علی رضی اللہ عنہ أکۍ شخص دوٚپنَس مےٚ وَن تہٕ ژےٚ ووٚن نہ یا رسول صٲب ژوٗرِ ژوٗرِ کینٛہہ ژھا یُس نہٕ لُکَن ووٚنُن کینٛہہ. وٕچھ کیٛاہ کِژھ کَتھ ٲس. پَتہٕ ییٚمہِ ساتہٕ علی رضی اللہ عنہُن جواب دیُت کَن کٔرِنَس کھڑا دوٚپنَس رسول اللہ صٲبَن چھُ ووٚنمُت کہِ لعنت ٲسِن تَتھ شخصَس یُس بِدتِس جاے دی. کیٛاہ دی یعنی یِمن اَتھ چھِنہٕ دوٚپنَس رسمو ؤنۍ نہٕ مےٚ کانٛہہ تِژھ کَتھ یُس تٔمۍ آسہِ ہے نہٕ لُکَن ؤنمٕژ کینٛہہ ژوٗرِ آسہِ ہن تھٲومٕژ. یِم چھِ تُہمَت لاگ اور پَتہٕ پنٛنِس اَتھ غلطَس کَران منسوٗب کَس کُن علی رضی اللہ عنہُس کُن پَتہٕ کَران منسوٗب رسول اللہ صٲبَس کُن. یہِ چیٖز چھُنہٕ چَلان وول دُنیاہَس منٛز کُنہِ جایہِ. یہِ علم چھُ تہِ چھُ تی یہِ رسول صٲبَن ترٛوو پَتھ کُن. یہِ قرآن چھُ سُنت چھُ رسول صٲبَن احادیٖث چھُ صحابَن ہُنٛد طٔریٖقہٕ چھُ یِہوٚے چھُ علم. اَمہِ اَپور وَنیو کانٛہہ خُفیہ چھِ علم علمہِ باطن تہٕ علمہِ ظٲہِر تقسیٖم کَرِ سٲرٕے گُمرٲہ. تیٚلہِ چھا لوٗکھ بےٚ خبر تِم کٔمۍ تھٲے تیٚلہِ بےٚ خبر. ژَکہِ چھُ یُس علمہِ باطن چھِ اگر تُہۍ لُکَن یہِ ؤنِو تِم ژَٹنو تۄہہِ گَردٕ. اَصٕل کَتھ چھِ یہِ لُکَن تَرِ سیوٚد پھِرِ. یُس حق قرآن تہٕ سُنت چھِ اگر یہِ نَنہِ وان تہِ وَنو اَتھ چھُنہٕ کانٛہہ پَرواے اَتھ چھُنہٕ کانٛہہ پَرواے. ہُہ چھُ ژوٗرِ ژوٗرِ آسان تَتھ چھِ پَنٕنۍ وجوٗہات تِم کیٛازِ ژوٗرِ ژوٗرِ تھاوان ہٮ۪کَن تہِ ؤنِتھ نٔنۍ پٲٹھۍ کہِ وَنُن چھِ کَتھ یہِ کہِ تَچھُر یُس آسان چھِ اَتھ علمَس منٛز خامہٕ خاص منٛز تَتھ چھُنہٕ تِمَن کَتھَن ییٚتٮ۪ن نہٕ پَزی تَچھُن کِہیٖنۍ. تِمَن فرمو رسول اللہ صٲبو یِم ہَسا گٔے کیٛاہ حلال. کیٛازِ ییٚلہِ اِنسان غٲر ضروٗری جایہِ تَچھان چھُ اَتہِ چھِ شیطانَس وَتھ مِلان. تَتٮ۪ن اوسُے نہٕ ژےٚ سَنُن کِہیٖنۍ ژٕ سَنیوکھ تٔتی ہُمۍ دوٚپنَے وَلہٕ بہٕ ہاوَے ژےٚ ژےٚ وَنَے بہٕ نٔو دٔلیٖل اَپٲرۍ. سُے چھُ وجہ گژھان ییٚلہِ گۄڈٕ اِنسان غلط عقیٖدٕ کھڑا کَران چھِ شیطانَس چھِ تَران فِکرِ أمِس غلط عقیٖدٕ وٲلِس کَرٕ بہٕ اَپٲری وُہ وار. ییٚتہِ اگر تُہۍ کٲنٛسہِ ؤنِو تُہۍ سَمجِزیو یِم کَتھٕ وٕچھِو تُہۍ یِم کَتھٕ وَنیو نہٕ تۄہہِ تقریٖباً کٕہٕنۍ. تَتھ چھِ وجوٗہات گژھان تِکیٛازِ یِمَن چھُ پٮ۪وان زہر یہِ. کانٛہہ نَفر وَنیو تۄہہِ دَپیو ہے کیٛاہ چھُکھ وَنان بُزرگَن چھِ آسان کَمال. أکۍ کیٛاہ آسان کَمال چھُ دَپان مےٚ ہَسا گوس کٲم بہٕ ہَسا گوس مخدوٗم صٲبُن تَتہِ سُہ کوٚرُم شَب اَتہِ کھٔژ مےٚ نِنٛدٕر اَتہِ آم کُس تانۍ نَفر خابَس منٛز دوٚپُن پھَلٲنۍ ڈاکٹرَس نِش گژھ تٔتی چھِ ژےٚ علاج. بَے گوس پَتہٕ تَس نِش بہٕ گوس ٹھیٖک. یِمَے یِمَے خوارِ بوزَکھ ژٕ. یہِ گژھِ یاد تھاوُن یِم شِرکٕچ جایہِ چھِ یِمَن جایَن لُکھ شِرک کَران چھِ اَتہِ چھِ شیطان سُنٛد اَتہِ گوٚو اَتہِ چھِ شیطانٕے نَژان آسان. یہِ چھِ پَتہٕ پَنٕنۍ پَنٕنۍ أمِس چھِ پنٛنہِ پنٛنہِ ٹرٛکہٕ. کیٛازِ شیطان وٕچھ حظ شیطان ژھٕنان گُمراہ کَمَن کَمَن کٔرِتھ. أمِس چھِ پنٛنہِ ٹرٛکہٕ ییٚمہِ سۭتۍ یہِ تَباہ چھِ نَفرَس کٔرِتھ. شیطانَس چھِ دَستہٕ رَستہٕ اَتھ پٮ۪ٹھ تہِ کہِ یہِ وٕچھنایہِ نَفرَس خاب. أمِس باسہِ بہٕ چھُس کُنہِ ؤلی بَنان. یہِ آسہِ نہٕ ؤلی بَنیومُت کیٚنٛہہ یہِ آسہِ بَنیومُت شیطان سُنٛد ؤلی. سُہ آسہِ نہٕ پَتہٕ أمِس چھِ اَتھ پٮ۪ٹھ دَسترَس أمِس چھِ اَتھ پٮ۪ٹھ دَسترَس یہِ چھِ ہٮ۪کان صوٗرتہٕ بَدلٲیِتھ یِوان کٲنٛسہِ ہِنٛدِ شَکلہِ منٛز تہِ. یہِ ہیٚکہِ گڑبڑ طوٗفانُک کٔرِتھ. یہِ چھُ نَفرَس وٕچھان کانٛہہ قٕصہ گوس گَرِ کینٛہہ چیٖز گوس یہِ چھُ پَتہٕ کانٛہہ موتا ووتا وَتہِ پٮ۪ٹھ آسان تٔمِس وَنان یہِ خبر. سُہ موت ژھٕنان أمِس بِلکُل سَزان ؤنِتھ یہِ کَتھ دَپان چھُ ژےٚ وٕنۍ لَڑٲے کٔرٕتھ گَرِ ژےٚ کیٛازِ کٔرٕتھ مٲلِس سۭتۍ لَڑٲے. خوش دَپان بَس موٚتُے چھُ کُس تانۍ کَران أمۍ سٕے زٔج. شیطانَس چھِنہ واریاہ وَتہٕ پنٛنہِ شیطانَس چھِ واریاہ وَتہٕ آسان. مثلاً اَکھ اِنسان چھُ أمِس چھُ شیطان یِوان چھُ أمۍ سٕنٛدِس شُرِس یا أمِس اِنسانَس چھیڑان زیٖر زیٖر کَران دَپان مےٚ حظ چھِ شُر کھۄژان مےٚ حظ شُر کھۄژان. ہورٕ چھِ یِہوٚے شیطان بیٚکِس نَفرَس وَنان دَپان چھُ تَلا أمِس وَن تہٕ شیطان مہ چھُ یِتھ پٲٹھۍ یِوان شیطان چھُ وَسوَس ترٛاوان دَپان چھُ أمِس وَن تہٕ پھَلٲنۍ جایہِ گژھ پھَلٲنی دَرویشَس نِش پیٖرَس نِش ژےٚ بَنی علاج شُرِس. گڑبڑ کٔمۍ اوس کوٚرمُت شیطاننٕے. وۄنۍ ییٚلہِ پھَلٲنی شخصَس نِش گوٚو شیطانَن ترٛوو گڑبڑ کَرُن بنٛد. ہُہ دوٚپان بٔے گوٚژھ پَزے ٹھیٖک اَتہِ وٕچھ کَتہِ کوٚت واتنو أمۍ یہِ. زیٖر تہِ کٔرنَس پانَے. گۄڈٕ دِژنَس زیٖر صحتَس گۄڈٕ دِژنَس زیٖر یِتھ پٲٹھۍ پَتہٕ دِژنَس ایٖمانَس ٹھِل تہٕ مۄکلیو. أمِس چھا کٲمٕے یِہوٚے. یہِ چھُ شیطان یہِ چھُ مَتان یہِ چھُ وَلہٕ وٕچھ آسان دۄہَس ترٛاوان. أمِس چھا یہِ چھا سیوٚد وٕچھان کۭتیٛاہ پھَسَن. اگر اَکہِ آیہِ پھَسیٛاے نہٕ کِہیٖنۍ تہٕ بیٚکہِ آیہِ وَسان ییٚمہِ آیہِ پھَسیٛاو نہٕ کِہیٖنۍ تہٕ ییٚمہِ آیہِ پھَسان. تۄہہِ چھُو حظ زانٛہہ بوٗزمُت یہِ کہِ اگر کٲنٛسہِ شخصَس دَگ آسان چھِ کٲنٛسہِ چھِنہٕ حظ دَگ کَران أمِس کیٛاہ چھِ ڈاکٹر دِوان پین کِلَر.
أمس دِوان ڈاکٹر دگہِ ہُنٛد دوا یا انجکشن کران یہِ دپان مےٚ حظ سٔج دگ کیٛاہ دپان دگ سٔج نہٕ أمِس نیٖرِو ڈاکٹرس پرٛژھِو دگ سٔج نہٕ أمِس کینٛہہ البتہ یُس دگ اوس دٮ۪ماغس تام واتناوان خبر مےٚ چھِ دگ سُہ سِسٹم آو بیٚہناونہٕ دگ چھِ کتہِ تٔتۍ تَوَے چھِ ہُمیُک اَثر مۄکلان تہٕ أمِس چھِ فوراً بیٚیہِ گژھان دگ کیٛاہ سٹاٹ تۄہہِ چھُوا زانٛہہ بوٗزمُت کہِ شیطان تہِ ہیٚکہِ دگ أمِس غٲب کٔرِتھ پیٖتِس کھنٛڈَس دود آسہِ تَتہِ برابر چھِ گژھان تَوَے یِم درویش کیٛاہ چھِ آسان کَران یِمَن شیطانَس سۭتۍ پوٗرٕ یارانَس مگر تِمَن نہٕ لُکَن کینٛہہ أڑۍ آسان بےٚ خبر أڑۍ چھِ آسان زٲنِتھ مٲنِتھ یہِ چھِ أمِس دَپان دَپان چھُس ژےٚ چھی گۄڈَن دگ کَران ڈاکٹر چھُ وَنان ژےٚ چھی یوٗرِک ایسِڈ وَنٮ۪س نا تٔمۍ وٕچھ ٹٮ۪سٹ تٔمۍ وٕچھ سورُے کہِ تُلُن ژےٚ چھی یوٗرِک ایسِڈ ژےٚ پیٚیی دوا ہورٕ چھُس یِوان ہمساے دَپان چھُس کیٛاہ گژھان چھُ ڈاکٹرَس ہے پھلٲنۍ جایا چھِ موتا سا کٔری فوراً ٹھیٖک گژھان یہِ تور نیُن نہ یہِ چھِ ییٚتہِ چھِ لوٗکھ ییٚتھی چھِ شیطان سٕنٛدۍ خبرا پرٛاران لوٗکھ نیوٗن تَس نِش تٔمۍ گۄڈٕ أمِس پانہٕ اَتھ زنٛگہِ ترٛٲینَس گَنٛڈٕ پانٛژھ ٲٹھ لَگووُن جادوٗ اور جادوٗ کٔرِتھ دَپان ہاے مے پَزے دگ تٔج بہٕ چھُس وٕنہِ ییٚتی مےٚ سٲرٕے دگ ژٔج دَپان چھُ وٕچھ سُہ گوٚو آس نہٕ لوٚگ کانٛہہ پونٛسہٕ نہٕ لوٚگ کانٛہہ چیٖز نہٕ دوا نہٕ کانٛہہ بہٕ گوس ٹھیٖک پانٛژھ رٮ۪تھ گژھان ڈاکٹر دَپان أمِس چھُکھ تَباہ گوٚمُت دَپان چھُس کیٛازِ دَپان چھُ یوٗرِک ایسِڈ چھُ اَتھ حَدَس تام ووتمُت وۄنۍ مۄکلے ژےٚ أنٛدرٕ کِڈنی دَپان چھُ او ہو یِم کِتھ پٲٹھۍ مےٚ دَگٕے ٲس نہٕ کینٛہہ ہَتام مٔتھۍ ہا ٲس دَگ بیٚہنٲومٕژ شیطان سٕنٛدِ ذٔریعہِ دود اوس تَتہِ ڈاکٹر وَنان ٹٮ۪سٹ وٕچھِتھ ہے یارٕ دود ہَے چھِ تَبایے ژےٚ گوٚمُت چھُ ژٕ کَتہِ اوسُکھ تَن دوٚپمَس ہے بہٕ اوسُس تاونَس لوٚگمُت أمِس درویشَس پَتہٕ دوٚپُس بَس تَتہِ چھُکھ تَباہ گوٚمُت یِتھ یِتھ فنٛد چھِ یہِ شیطان وَلان آسان دۄہَس تہٕ کَران آسان اَتہِ چھَنہٕ کھٲنٛٹ یِوان اَڑٮ۪ن لُکَن اَتھِ بٔلکہِ پَتہٕ دَپان ہے یِم توحیٖد وَنَن وٲلۍ بہٕ اوسُس بٔلۍ اَتہِ بوزان توحیٖد اَصلی چھِ درویشَس نِش سورُے کینٛہہ پَتہٕ قۄران سُنتَس تہِ مُخٲلِف تُہۍ وٕچھو یِم درویش آسان قۄران سُنتَس مُخٲلِف ہمیشہِ اَکہِ طٔریٖقہٕ نہٕ بیٚکہِ طٔریٖقہٕ آسان چھِ یِم وَنان تی اگر أکِس اِنسانَس کانٛہہ وَنہِ پھَلٲنۍ جایہِ گٔژھۍ زَن کینٛہہ قۄران سُنتَس بوٗزِن کینٛہہ سُہ چھِ حظ رُکاوان أمِس دیٖنَس کِنہٕ دیٖنَس کُن اَنان یہِ چھُ رُکاوان یہِ چھُ گُمراہ شخص یہِ چھُنہٕ أمِس دِوان وَحیَس کُن یِنہٕ کینٛہہ یہِ چھُنہٕ أمِس دِوان قۄرانَس کُن یِنہٕ کینٛہہ یہِ چھُنہٕ أمِس دِوان یِنہٕ اللہ تعالیٰ سٕنٛدِس وَحیَس کُن کینٛہہ یہِ چھُنہٕ دِوان رسوٗلَس سٕنٛدِ کَتھَن کُن یِنہٕ کینٛہہ کیٛازِ اگر یہِ قۄران سُنت بوزِ أمِس لَگہِ پَتہ کہِ یُس یہِ درویش مےٚ وَنان چھُ بہٕ چھُس کُس تام یہِ چھِ اَصلی ٹھگ یہِ چھُنہٕ تہِ یَژھان یہِ چھُنہٕ تہِ یَژھان کینٛہہ تَوَے چھِ یِمَن چیٖزَن گژھِ ہٮ۪س تہٕ ہوش کَرُن چھُ واریاہو اَندو وَسان یہِ پیوٚم یَتھ پٮ۪ٹھ وَنُن کہِ تَچھُن نہٕ گژھِ نہٕ ہنٛگہٕ منٛگ کُنہِ جایہِ کینٛہہ ییٚتٮ۪ن نہٕ تَچھنُے چھُ کہِ تَتٮ۪ن گژھِ نہٕ تَچھُن کینٛہہ کیٛازِ اگر تَتٮ۪ن تَچھو شیطانَس چھُ یِوان کیٛاہ وَتھ أمِس چھُ یِوان موقعہٕ أمِس چھِ تَران فِکرِ یہِ نَفر لوٚگ ڈَلنہِ یہِ لوٚگ وۄنۍ تَچھنہِ تَچھنہِ کِنی چھِ ژھٕنان اَپٲری یہِ ختم کٔرِتھ اور اَمہِ پَتہٕ وٕچھان چھِ أسۍ یُس یہِ علم چھِ یہِ چھُ چوٗنٛکہِ روشنی یہِ چھِ ہدایت اَمہِ ذٔریعہِ چھُ لُکَن بَنان رہنُمٲیی تَوَے چھِ وٕچھان أسۍ ابوٗ داوٗد سُنٛدَر چھِ 3650 نمبر حدیٖث عن ابی ہُریرہ یہِ چھُ ابوٗ ہُریرہ رضی اللہ عنہ رِوایت کَران قال دَپان قال رسول اللہ صلی اللہ علیہ وسلم دَپان رسول اللہ صلی اللہ علیہ وسلم فرمو من سُئل عن علم ییٚمِس پِرٛژھنہٕ آو علمَس مُتعلِق یعنی کانٛہہ علمٕچ کَتھ أمِس آیہِ پِرٛژھنہٕ فقط تماہوٗ بَس أمۍ تھٲو یہِ ژوٗرِ أمِس آو پِرٛژھنہٕ مگر أمۍ تھٲو یہِ ژوٗرِ الجمع اللہ بلجام من نار یوم القیامہ اللہ تعالیٰ لاگہِ أمِس لاکم اکھ سۄ آسہِ لاکم نارٕچ قیامتٕکۍ دۄہ قیامتٕکۍ دۄہ آیہِ لاکم چھُ تُہۍ سَمجان لاکم کیٛاہ گوٚو یُس گُرِس چھِ یِوان لاکم راس لاگنہٕ اللہ تعالیٰ لاگہِ أمِس ژوٗرِ تھاو أمِس آیا پِرٛژھنہٕ أمۍ تھوٚو ژوٗرِ أمِس کیٛاہ آو أمِس یی ٲخر قیامتٕکۍ دۄہ کیٛاہ کَرنہٕ نارٕچ لاکم لاگنہٕ تَوَے چھِ یعنی یُس یہِ علم چھِ یہِ علم گژھِ صحیح طٔریٖقَس پٮ۪ٹھ بیان یُن کَرنہٕ کیٛازِ لُکَن خٲطرٕ چھِ یہِ ہدایت لُکھ گژھن نَتہٕ گُمراہ البتہ اِنسانَس گژھِ یہِ گژھِ مُخلِص آسُن وَننَس منٛز یہِ گژھِ آسٕنۍ أمۍ سٕنٛز کوٗشِش کہِ لُکھ گژھِ ہدایتَس کُن أمۍ سٕنٛز کوٗشِش گژھِ تہِ آس أمۍ سٕنٛز کوٗشِش گژھِ نہٕ یہِ آسٕنۍ بَس أمِس وَنہٕ ہا بہٕ ہُہ تہٕ یہِ تہٕ یہِ گوٚژھ مےٚ نِش ژَلُن أمِس گژھِ نفرت ہُکُن نہ کیٛازِ تیٚلہِ چھُکھ نہٕ ژٕ مُخلِص کینٛہہ ژےٚ چھی کوٗشِش کَرٕنۍ اگر کانٛہہ شِرک کَران چھِ ژےٚ چھی اللہ تعالیٰ ہَس منٛگُن یا اللہ یہِ کَڑتَن أمۍ شِرکہٕ منٛز نٮ۪بر ژےٚ چھی اللہ تعالیٰ ہَس وَنُن یا اللہ یہِ چھُ پھَسیومُت شِرکَس منٛز یہِ کَڑتَن نٮ۪بر یا اللہ یا انتَن ہدایتَس کُن یا انتَن توحیٖدَس کُن تیٚلہِ چھُکھ ژٕ مُخلِص تیٚلہِ کَرَکھ ژٕ تِژھٕے کَتھ تیٚلہِ کَرَکھ تِژھٕے سبیٖل
نتہٕ اگر ژےٚ اوسُے نہٕ تہِ کینٛہہ ژےٚ اوسُے بیٛاکھ چِڑاوُن یا کانٛہہ چیٖز تیٚلہِ چھُکھ ژٕ پانہٕ کیٛاہ مۄکلیٛو تیٚلہِ چھُکھ ژٕ پانہٕ مُشکِلَس منٛز ژٕ چھُکھ چِڑاونہٕ خٲطرٕ تیٚلہِ کَران نہ یہِ گژھِ آسُن اَمہِ خٲطرٕ تاکہِ یہِ نَفر تہِ گوٚژھ یُن کَتھ کُن صحیح اوس اَمہِ پَتہٕ وٕچھان چھِ أسۍ ابوٗ داوٗد سٕنٛدر چھِ 3064 نمبر حدیٖث اَن ابی ہُریرہ ابوٗ ہُریرہ رضی اللہ عنہ رِوایت کَران کال دَپان کال رسول اللہ صلی اللہ علیہ وسلم دَپان رسول اللہ صلی اللہ علیہ وسلم فرمو من تعلم علمن یُس ہیٚچھِ علم مما یبتغى به وجه اللہ عز وجل ییٚمہِ علمہِ سۭتۍ یِوان چھِ وٮ۪ژھنہٕ ژھانٛڈنہٕ اللہ تعالیٰ سٕنٛز ذات یعنی تہِ گوٚو مُراد کہِ یُس ہیٚچھِ علم سُہ یُس دیٖنُک علم آسہِ ییٚمہِ سۭتۍ اللہ تعالیٰ سٕنٛز ذات یِوان چھِ وٮ۪ژھنہٕ ژھانٛڈنہٕ لا یتعلمہ الا لیصیب به ارضا من الدنیا کَرِ نہٕ یہِ حٲصِل ہیٚچھِ نہٕ یہِ علم کینٛہہ سِوایے أمِس آسہِ دُنیٲوی کانٛہہ غرض یعنی أمِس آسہِ اَصلی دُنیا ضوٚرَتھ کیٛاہ آسٮ۪س گوٚو رسوٗل فرمو اَتٮ۪ن یُس علم ہیٚچھِ حالانٛکہِ سُہ علم اوس اَمہِ خٲطرٕ کہِ تَمہِ ذٔریعہٕ یہِ ژھانٛڈنہٕ اللہ تعالیٰ سٕنٛز ذات مُراد چھِ اللہ تعالیٰ یہِ رٲز کَرُن یُس یہِ اَمہِ خٲطرٕ ہیٚچھِ تاکہِ سُہ پایہِ دُنیٲوی کانٛہہ فٲیدٕ أمِس آسہِ ژےٚ کہِ مال کَرُن لُکَن ہُنٛد حٲصِل أمِس آسہِ لوٗکھ لوٗٹٕنۍ أمِس آسہِ دُنیٲوی فٲیدٕ اَمہِ سۭتۍ لم یجد عرف الجنہ یوم القیامہ یہِ پایہِ نہٕ جنتٕچ خوشبوٗ قیامتٕچ دۄہ کینٛہہ أمِس چھِ سزا سزا کیٛازِ چھُس تِکیٛازِ أمۍ چھِ یہِ دیٖنی علم صرف اَمہِ خٲطرٕ ہیوٚچھمُت کہِ یہِ کَمایہِ اَمہِ سۭتۍ دُنیا حقیٖقت چھِ یہِ اَکھ بہتریٖن عالِم سُہ تٔمۍ ؤنۍ حقیٖقت یہِ کَتھ دوٚپُن اگر علم اَمہِ خٲطرٕ پَرُن چھُ شخصَس أمِس آسہِ دُنیا کَماوُن تیٚلہِ گوٚو بہتر دُنیٲوی علوٗم ہیٚچھِ تیٚلہِ گوٚو بہتر یہِ بَنن ڈاکٹر پَتہٕ کَرِ پرٛٮ۪کٹِس زینہِ لَچھ بُدٕے رۄپیہِ تیٚلہِ چھِ بہتر تی تیٚلہِ بَنن اِنجیٖنَر دی لُکَن نَقشہٕ کَرِ محنت زینہِ لَچھ بُدٕے رۄپیہِ پَرواے چھُنہٕ کینٛہہ مگر ٹھٔگِل مہٕ کٔرِن دیٖنُک علم مہٕ ہیٚچھِن کینٛہہ اَمہِ موٗجوٗب تاکہِ لُکَن نِش لوٗٹہِ کیٛاہ مال کیٛازِ یہِ نَفر چھِنہٕ لُکَن ہُنٛد دیٖن تَباہ کٔرِتھ کیٛازِ أمِس چھِ مال لوٗٹ أمِس ما وَنہِ صحیح کَتھ اگر یُس یہِ مولوی صٲب نَٹہٕ کھٮ۪وان چھُ اگر یہِ وَنہِ أمِس اِنسانَس دَپٮ۪س ہو مےٚ کَتھ چھُکھ کھیٛاناوان مےٚ چھِ اللہ تعالیٰ ہَن سوٗزمُت ژٕ کھیٛاناو تَنا بِچارٕ غریٖب یُس مَران چھِ مالَس منٛز ژٕ کھیٛاناو تَن یہِ مُنٛڈ یُس اَتہِ چھِ ژٕ کھیٛاناو تَن مُستحب ژٕ کَتہِ چھُکھ مےٚ دِوان مولوی صٲبَس ما بَنہِ تیٚلہِ کیٚنٛہہ تیٚلہِ بَنہِ مِسکیٖنَس تیٚلہِ بَنہِ محتاجَس اگر اَکھ اِنسان چھُنہ ییٚتہِ چھِ اَکثر وٕچھان لوٗکھ ہے مےٚ حظ وٕچھ آز وُلٹہٕ خاب وَنان مولوی صٲبَس مےٚ حظ وٕچھ وُلٹہٕ خاب حظ دوٚپنَس تیٚلہِ چھِ بَٹ ڈنٛگ ڈِو خاب وٕچھ أمۍ وُلٹہٕ بِچارَن چٲنِس بَتَس کیٛاہ آسہٕ کُنہِ ساتہٕ چھِ مولوی صٲب وَنان پانَے دَپان چھُس ہے مےٚ وٕچھ چون مول آز خابَس منٛز سُہ اوس پھانٛگان تٔمِس ٲس نہٕ ترٛیشی کانٛہہ ترٛاوان ہے مولوی صٲب تیٚلہِ ٲسۍ کھوٚت بَتہٕ سانہِ چھِ شِکَم پَرست چھِ مَلہٕ یہِ چھِ یَڈٕ ژَگہِ بَرٕنۍ أمِس چھُنہٕ واٹھ اَصلَس سۭتۍ کینٛہہ چھِ یہِ چھِنا لُکَن گژھان وٕنکیٚنَس یی چھِ لُکَن گژھان ہَتہ بَتہٕ ترٛامہِ لاگان چھُکھ 1000 رۄپیہِ مٲلِس دوٚپمَس کیٛاہ اَتھ کَرُن مَحلَس منٛز یورٕ أمۍ سُنٛدُے رِشتہٕ دار یورٕ کَنہِ سُہ آسان پھاکہٕ سۭتۍ مَران تَس دِی نہٕ ییٖژاہ تَتھ چھُ وجہ مولوی صٲبَن ووٚن أمِس بَدَل فنٛد دوٚپنَس یہِ بہٕ پَرٕ بَتہٕ کھٮ۪تھ یا بَتہٕ کھٮ۪نَے تہِ واتہِ ڈایرٮ۪کٹ چٲنِس مَردَس بیٚیہِ ہیٚکہِ نہٕ پٔرِتھ یہِ کٕہٕنۍ عجیٖب تَماش کوٚشِش بَتہٕ نیاے تَوَے وٕچھِو تُہۍ اَکثر ییٚلہِ کٲنٛسہِ جِن وِن چھیڑان چھِ کٲنٛسہِ اِنسانَس پَتہٕ چھِ یہِ جِن یِوان دَپان چھُس بَتہٕ ترٛامہِ 5-8 کَر مولوی صٲبَن سارنٕے پِرٛژھ سُہ جِن تہِ مَلَے سُہ کَران یِمَن مَلنٕے سَپوٹ وَلہٕ یِمَن بَنہِ بالَس بَتہٕ کیٛازِ تِم چھِ تَسٕنٛزٕے کٲم آسان کَران لوٗکھ چھِ أتھۍ تاونَس لٔگۍ مٕتۍ مگر یِمَن صحیح علم چھِ فہم چھِ تِمَن چھِ تَران فِکرِ بہٕ وَنو تۄہہِ کَتھ صحابی آو صحیح حدیٖث صحابی آو أمِس اوس تٔمۍ شخصَن ییٚمِس یہِ قرآن پَرناوان اوس صحابی اوس پَرناوان أکِس شخصَس کیٛاہ قرآن تٔمۍ دِژ أمِس تٔمۍ یُس یہِ طالبہِ علم اوس تٔمۍ دِژ أمِس کَمان کیٛاہ دِژنَس
کمان، کمان مطلب گوٚو یُس اکھ گوٚو تیٖر بیٛاکھ گوٚو کمان، کمان گوٚو ییٚمہِ سۭتۍ پَتہٕ یہِ تیٖر یِوان چھُ کیٛاہ چلاو، یَتھ نہ اَتٮ۪ن پَن آسان چھِ لٲگِتھ، لوٗر آسان ہج ہِش کٔرِتھ، أمۍ دِژ أمِس کمان کاوُس. ییٚلہِ یہِ رسول اللہ منٛز آو أمِس ووٚن رسول صٲبن یہِ کیٛاہ دٔلیٖل چھِ، یہِ کیٛاہ دوٚپنَس یِتھ پٲٹھۍ چھِ دٔلیٖل، بہٕ چھُسَن پَرناوان پھَلٲنۍ قۄران، تٔمی ہسا دِژ مےٚ یہِ کیٛاہ یہِ کمان. دوٚپنَس ژٕ چھُکھ یژھان کہِ قیامتٕکۍ دۄہ یی ژےٚ توک یہِ نٲلۍ ترٛاونہٕ نارٕچ کمان؟ یہِ کیٛاہ وَنان أمِس؟ یعنی ژٕ اوسُکھ تٔمِس قۄران ہیٚچھناوان، اللہ تعالیٰ سٕنٛز کِتاب ہیٚچھناوان، ژٕ کیٛازِ رٔٹُتھ تٔمِس؟ یوٗت چھُ دیٖنَس منٛز اَتھ اہمیت کہِ یُس یہِ مسلہٕ چھُ، یہِ چھُ مسلَے یُتھُے، تَوَے گژھِ أکِس مولوی صٲبَس آسٕنۍ مغز برابر. کُنہِ ساتہٕ چھُ کانٛہہ مولوی صٲب، یہِ چھُنہٕ بِچارٕ مَلہٕ آسان کینٛہہ، یہِ چھُ بِچور گۄڈٕ آسان کَران احتیاط، مگر أمِس چھِ وارٕ وارٕ لوٗکھ چھِنہ خطر ٹھگ آسان، یہِ چھُ وارٕ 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 ژاف ژانان أمِس، یہِ چھُ پَتہٕ بَنان نمبر وَن مَلہٕ. مَلہٕ ٲسۍ نہٕ مَلہٕ، تِم کٔمۍ بَنٲے مَلہٕ؟ لوٗکو، لُکھ چھِنہ آب ژوٚپ کَران. مولوی صٲب اَہن مےٚ وَن تہٕ اَکھ ژےٚ چھی گَرِ کیٚنٛہہ ژٕ کیٛاہ وَنان مولوی صٲبَس؟ بَس مولوی صٲبَس کھوٚژُکھ ژٕ، تہٕ مولوی صٲبَس چھُ بَتہٕ کھیوٚن. ژٕ اگر کھۄچاے اَکھ کیٚنٛہہ ہا، اللہ تعالیٰ ہَس کُن کٔرۍزِ صدقہٕ، أمِس مِسکیٖنَس دیٖزِ، پنٛنِس رِشتہٕ دارَس یی مِسکیٖن تَس دیٖزِ، مالَس منٛز اوس یہِ مِسکیٖن تَس دیٖزِ، مولوی صٲبَن کیٛاہ کوٚرنَے ژےٚ؟ گوٚو وَنُن چھُ غرض یہِ چیٖز کہِ اِنسانَس پَزِ اَتھ بارَس منٛز، علمہٕ کِس بارَس منٛز پَزِ سٮ۪ٹھاہ محتاط أمِس روزُن، أمِس پَزِ نہٕ اَتھ علمَس لُکَن نِش معاوضہٕ رَٹُن، أمِس پَزِ معاوضَس ہٮ۪س تھاوُن. اور ییٚتٮ۪ن وٕچھان چھِ تی ووٚنُکھ ییٚتٮ۪ن، دوٚپُکھ ہے یُس ہسا علم ہیٚچھِ دیٖنُک صرف اَمے خٲطرٕ کہِ أمِس آسہِ دُنیٲوی کانٛہہ فٲیدہ، کانٛہہ عرض، یعنی کانٛہہ غرضا، أمِس ووٚنُکھ کہِ یہِ نَسا پاے نہٕ قیامتٕکۍ دۄہ جنتٕچ خُشبوٗ کینٛہہ. اَمہِ پَتہٕ چھُ وۄنۍ رہنُمٲیی، اِنشاء اللہ وٕچھو أسۍ برونٛہہ کُن کیٛاہ چھِ علمَس منٛز رہنُمٲیی اَسہِ، کہِ رسول اللہ صلی اللہ علیہ وسلم اوس فرمومُت صحابَن، دوٚپنَکھ مےٚ پَتہٕ، یعنی میٛانہِ وفات پَتہٕ وٕچھو تُہۍ کثرت سان اِختِلاف. کیٛاہ وٕچھو؟ کثرت سان اختلاف. پَتہٕ فرمووُکھ یہِ علاج تہِ، صحابو کوٚر عرض یا رسول اللہ صلی اللہ علیہ وسلم کرو کیٛاہ تہِ، یعنی ییٚمہِ ساتہٕ یُتھ مسلہٕ گژھِ تۄہہِ پَتہٕ وٕچھو أسۍ اختلاف سٮ۪ٹھاہ، کرو کیٛاہ؟ تہٕ رسول اللہ صلی اللہ علیہ وسلم دیُت تمہِ ساتہٕ اکھ نُسخہٕ اکھ، یِہے گۄڈنِچ کَتھ ؤنِنَکھ، یِہے دوٚپنَکھ بِدعاتَن منٛز ؤسۍزیو نہٕ، یِم بِدعت لوٗکھ دیٖنَس منٛز کھڑا کَرَن تِمو نِش روٗزیو کیٛاہ پَتھ. بیٚیہِ کیٛاہ کٔرۍزیو؟ بیٚیہِ کٔرۍزیو کٲم، یُس میون سُنت چھُ، بیٚیہِ یِم خُلفاے راشدیٖن چھُ، یِمَن ہُنٛد سُنت چھُ، اَتھ اَکھ کٔرۍزیو أرمو سۭتۍ تھپھ. کیٛاہ کٔرۍزیو؟ وٕنۍکٮ۪نَس تہِ چھُ یی، یہِ تَمہِ ساتہٕ روٚژھ نو فرمو علاج تی اِختِلافَس اَندَر فرمووُکھ علاج چھُ یِہوٚے، وٕنۍکٮ۪نَس تہِ چھِ علاج یی، رسول اللہ صلی اللہ علیہ وسلم سُنت، خُلفاے راشدیٖنَن ہِنٛز سُنت رضی اللہ عنہ، یِم تَتھ نقشَس پٮ۪ٹھ پَکَن وٲلۍ آسَن، تٔتھۍ نقشَس پٮ۪ٹھ روزِ اِنسان کیٛاہ پَکان، یِہٕے چھِ نجاتٕچ وَتھ. مگر بدقٕسمتی چھِ یہِ أتھی وَتہِ چھِ لوٗکھ ییٖژ مُخالفت کَران، حالانکہِ یُس وَتھ حقٕچ وَتھ چھِ، اگر کانٛہہ وَنہِ مےٚ حظ چھُ قُرآن، مےٚ حظ چھِ سُنت، مےٚ حظ چھُ صحابَن ہُنٛد طٔریٖقہٕ، اگر یہِ چھُنہٕ حقَس پٮ۪ٹھ کینٛہہ تیٚلہِ کُس حقَس پٮ۪ٹھ؟ تۄہہِ چھِ حظ کَتھ یِوان سَمٕجھ؟ اگر یُتھ شخص چھُنہٕ حقَس پٮ۪ٹھ کینٛہہ یُس قُرآنَس دَپہِ یہِ چھِ اَتھ پٮ۪ٹھ چھُ مےٚ پَکُن، یُس وَنہِ سُنتَس پٮ۪ٹھ چھُ مےٚ پَکُن، یُس وَنہِ صحابَن ہُنٛد طٔریٖقہٕ چھُ مےٚ رَٹُن، اگر یہِ چھُنہٕ ہِدایَتَس پٮ۪ٹھ کینٛہہ تیٚلہِ چھُ حظ کانٛہہ ہِدایَتَس پٮ۪ٹھ کُنہِ دُنیاہَس منٛز؟ مگر أتھی چھِ وَنان لوٗکھ ہے وۄنۍ بَنیٛاکھ ژٕ ہُہ بَنیٛا، کیٛاہ بَنیٛاو؟ کیٛاہ چھِ آز دھوکہٕ دِوان؟ کیٛاہ چھِ آز رُکاوَٹ بَنان؟ تَوَے چھِ أچھ گژھان کھولنہِ، کیٛازِ أچھ گژھان کھُلنہِ اَمہِ برونٛٹھ کہِ یِم أچھ گژھن بنٛد، یعنی موتہٕ برونٛٹھ گژھن اِنسانَس أچھ کھُلنہِ، اگر یہِ صحیحَس تُہۍ ووت نہٕ کِہیٖنۍ یہِ گژھِ تَباہ تہٕ بُرباد مَردَس سۭتۍ، یہِ آسہِ پرٛاران بہٕ یُتھُے مَرٕ بہٕ گژھٕ جنتَس، مگر ہورٕ آسہِ جہنم أمِس پرٛارُن، أمِس کیٛاہ بَنہِ؟ یہِ گژھِ تَباہ تہٕ بُرباد. تَوَے چھِ اَکھ مُسلمان یہِ گژھِ وٕنۍکٮ۪نَس دانا بَنُن، ہُشیار بَنُن، یہِ گژھِ وٕچھُن مےٚ کِتھ پٲٹھۍ چھُ پَکُن، مےٚ کُس چیٖز چھُ رَٹُن، اور یہِ چھُ اَہم چیٖز، اِنشاء اللہ یہِ وٕچھو أسۍ برونٛہہ کُن بیٚیہِ اَتھ کینٛژھا چیٖز کہِ عِلم چھُ اَہم، اَتھ گژھِ، اگر عِلم ہیٚکہِ نہٕ اِنسان پٔرِتھ کینٛہہ مگر کَم سے کَم بوٗزِتھ تہِ ہیٚکہِ، مگر تَتھ بوزنَس منٛز چھِ أمِس ضٔروٗری کَتھ تھاوٕنۍ یاد، ہر أکہِ محفِلہِ منٛز چھَنہٕ صحیح کَتھ وَننہٕ یِوان، أمِس چھُ تَتنی گژھُن، اللہ تعالیٰ سٮ۪ٹھاہ مَنٛگُن کہِ مےٚ واتناو تِمنٕے تِمَن جایَن، تِمنٕے محفِلَن منٛز، تِمنٕے تِمَن علماہَن نِش بوزناو مےٚ یِم واقعی چٲنۍ صحیح معنیَس منٛز یہِ حقیٖقت وَنان چھِ، کیٛازِ نَتہٕ بوزِ یہِ اَدلہٕ بَدَل، بَجایہِ حَقَس تُہۍ واتنَس گژھِ یہِ کوکُن باطلَس کُن.
یہِ گژھِ تباہ تہٕ بُرباد، تہٕ اللہ تعالیٰ بَچٲیِن مےٚ تہِ تۄہہِ تہِ ہر أکِس مُسلمانَس گُمرٲہی نِش، تہٕ اللہ تعالیٰ ہٲیِن اَسہِ ہِدایتٕچ وَتھ، اللہ تعالیٰ کٔرِن سانہِ خٲطرٕ جنتٕچ وَتھ آسان۔